ژےٚ اَنی خۄدا توفیٖقٕے یوت چھُے نہٕ۔ ژٕ چھُکھ دَپان بہٕ مَناو نہٕ میٖلاد، ژےٚ چھُے خۄدایہِ توفیٖق دِوان۔ ژٕ چھُکھ دَپان بہٕ پَرٕ نہٕ دعایہِ صُبح، ژےٚ چھُے نہٕ خۄدایہِ توفیٖق دِوان۔ ژٕ چھُکھ وَنان بہٕ پَرٕ نہٕ اوراد، ژےٚ چھُے نہٕ وۄنۍ خۄدایہِ توفیٖق دِوان۔ ژٕ چھُکھ دَپان بہٕ کھسہٕ نہٕ سُلطان سُنٛد، یہِ چھُے نہٕ خۄدایہِ ژےٚ توفیٖق دِوان۔ کیٛازِ؟ گۄنہُک سزا چھُ اِنسانَس دُنیاہَس منٛز یہِ میلان، أمِس چھُ اَمیُک توفیٖق نِوان چھیٖنِتھ ذاتِ پاکہِ حضرتِ۔ اَوَے ووٚن کٔمۍ تانٮ۪تھ غٲلبن بٹوٲرۍ صٲبن، دوٚپُن، بانسی واتان پرٛٮ۪تھ دربارس، بے نصیب تتہِ چھُ حٲران۔ رویس تُلیو نقاب یِکھنا، شمع رویس تُلیو نقاب نا، لول جگر یم کباب۔ سٲری پرو بڑِ، شمع رویس تُلیو۔ بڑِ ون، شمع رویس تُلیو۔ لول جگرس گٔیے چانہِ ہجرُک زخم سنیو مےٚ جگرس، چانہِ ہجرُک زخم جگرس، بیٚیہِ رویس تھوو حجاب یِکھنا، بیٚیہِ رویس تھوو۔ شمع رویس تُلیو نقاب، لول جگرس۔ لول جگرس گٔیے جایہِ جایہِ دیٖتی وۄنۍ مےٚ لالس، جایہِ یہِ دیٖتی وۄنۍ مےٚ۔ آیہِ آیہِ پٔرم کِتاب، آیہِ آیہِ پٔرم۔ شمع رویس تُلیو نقاب، لول جگرس گٔیم کم۔ خلوتن چٲنۍ کوٚر عاشقن سور، خلوت چٲنۍ کوٚر سور، چھُم للہٕ وُن عذاب۔ نبیا سور چھُم للہٕ۔ شمع رویس تُلیو نقاب، لول جگرس گٔیے۔ پروردگار عالمینا، سٲنِس پرنس کر اجابت، مولا سٲنِس منگنس کر اجابت۔ اے ربا، دٲدۍ لدن دادٮ۪ن دوا، مرض دارن مرضن شفا، قرض دارن کر قرضس ادا۔ اے ربا، یژھ نیک حاجتس تہِ روا، یہِ جماعت کرُن آباد، سٲنۍ خانہٕ کر آباد، ببرکت لا الہ محمد رسول اللہ صلی اللہ تعالی علیہ وعلی آلہ واصحابہ اجمعین۔ جملہ ذی عزت سامعین گرامی قدر، چونکہ گۄڈنِکۍ پھِرِ یتھ بابرکت مجلس اندر تۄہہِ عاشقن سۭتۍ ملاقات، اور حق تہِ چھُ یی کہ ہمسایہِ گری اندر چھُ اسہِ پٮ۪ٹھ زیادٕ ذمہٕ دٲری۔ تُہُنٛد آلو تہٕ سون تتھ آلوس لبیک کٔرِتھ حٲضِر گژھُن۔ اور از ییٚمہِ ساتہٕ تُہُنٛد آلو آو، تمام پروگرام یکھ سایڈِ ترٲوِتھ گٔیَس تُہنٛدِس خدمتس اندر حٲضِر۔ اللہ رب العزت بنٲوِن یہِ حٲضری اسہِ تمامن ہٕنٛدِ خٲطرٕ باعث نجات۔ پوٚز چھُ یہِ، مےٚ چھُ ۂٹِس واریاہ زیادٕ دباو، لیکن یُس پروگرامن ہُنٛد شیڈول واریاہ زیادٕ بِزی چھُ، کانٛہہ تہِ چھُنہٕ کُنہِ جایہِ مانان کانٛہہ پروگرام کینسل پتہٕ کرنُے۔ ییٚمِچ حالت تۄہہِ میانہِ ۂٹِچ برونٛٹھ کنہِ چھےٚ وٕنکٮ۪ن تۄہہِ تمامن۔ لیکن سون چھُ یِہوٚے تمنا تہٕ آرزو، یہ ایک جان کیا ہے، اگر ہو کروڑوں، تیرے نام پر سب گوارا کروں میں، دل و جان ان پر نثارا کروں میں۔ یہِ اکھ ہوٚٹ کیٛاہ گوٚو؟ اگر کرور بٔدۍ تہٕ ابدٕ بٔدۍ ۂٹۍ تہِ آسن، تِمن نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس مِشنس تہٕ نالانس قربان۔ اکہِ لٹہِ ؤنِو بڑِ سبحان اللہ۔ لیکن وۄنۍ چھِ تھوڑا کمیونیکیشن گیپ گژھان یتھ صورت حالس اندر کہ ہوٚٹ ییٚمہِ ساتہٕ ٹھیٖک آسہِ، تمہِ ساتہٕ چھِ آسان طریٖقس منٛز کتھ یِوان سمجھ تہِ۔ لیکن بہٕ کرٕ کوٗشش أتھۍ حالتس منٛز تۄہہِ تام پنٕنۍ کتھ واتناونٕچ۔ اللہ تبارک و تعالیٰ دِیِن مےٚ تہِ حق وننُک توفیق اور تۄہہِ مےٚ دِیِن اتھ پٮ۪ٹھ عمل کرنُک توفیق۔ گۄڈٕنیُک ملاقات چھُ تۄہہِ عاشقن سۭتۍ اور بیٚیہِ کرٕ بہٕ یہِ کتھ رِپیٖٹ کہ ذٲتی طور چھِ اسہِ امہِ چیٖزٕچ ذمہٕ دٲری پننہِ ہمسایگی منٛز ییٚتٮ۪تھ تہِ سٲنۍ کانٛہہ ادنا خدمت دینی حوالہٕ، فلاحی حوالہٕ ضروٗرت آسہِ، أسۍ چھِ امہِ خٲطرٕ ہر طرفہٕ، ہر وقتہٕ پوٗرٕ تحریک کاروان اسلامیہ ہٮ۪تھ حٲضرِ خدمت انشاءاللہ الرحمن۔ تہٕ بہرحال، کینٛہہ گفتگو آسہِ، یِم اسہِ حالات حاضرہ چھِ، یتھ أسۍ انگریزی پٲٹھۍ ونان چھِ contemporary issues, the issue which are prevailing in the contemporary era. تِم حالات، تِم مشکلات، یِمن منٛز پوٗرٕ امت مسلمہ وٕنکیٚنس ہٮ۪نہٕ چھِ آمٕتۍ۔ اور خصوصاً ہر کُنہِ علاقس منٛز آیہِ صلاۃ الاستسقاء تہِ ادا کرنہٕ، لیکن وُنہِ چھُنہٕ اللہ تعالیٰ سٕنٛدۍ بخشٲیشٕکۍ اثرات اسہِ ظٲہِر گژھان یتھ صورت حالس اندر کہ یِم دعا اسہِ منٛگۍ، اگرچہِ دعا چھُ پروردگار ضروٗر قبوٗل کران، اگر نہٕ ییٚتہِ گژھِ قبوٗل، جنتس منٛز میلہِ ضروٗر یِمہٕ دعاہُک اجر۔ اکہِ حدیث مبارکُک مفہوم چھُ کہ یہِ جنتی ونہِ قیامت کہِ دۄہ، کاش دُنیاہس منٛز آسہِ ہے نہٕ خۄدایَن میون کانٛہہ دعاہٕے قبوٗل کوٚرمُت۔ ییٚلہِ سُہ وٕچھِ یِمن دعاہن ہٕنٛدِ بدلہٕ کۭتیاہ مقام چھُ أمِس جنتس منٛز بُلند کران ذاتِ پاکہِ حضرتِ۔ لیکن صلاۃ الاستسقاء چھِ ثٲبت حدیثو سۭتۍ، مگر خٲلی امہِ سۭتۍ یٲژ چلہِ نہٕ کٲم کینٛہہ۔ یوٚتام نہٕ اَسہِ ہیٚرِ پٮ۪ٹھ بۄن تامَتھ پننِس کردارس، گفتارس، اقوالن، افعالن اندر تبدیلی انو۔ اللہ تعالیٰ چھُ قرآن مجیدس اندر ارشاد فرماوان، بسم اللہ الرحمن الرحیم، ظہر الفساد فی البر والبحر بما کسبت ایدی الناس۔ فرماوان، فساد گوٚو ظٲہِر۔ ؤنِو بڑِ، فساد گوٚو خۄشکی منٛز تہِ، تری منٛز تہِ۔ اللہ تعالیٰ فرماوان، فساد گوٚو ظٲہِر، مصائب گٔے ظٲہِر، تکالیف گٔے ظٲہِر، پریشٲنی گٔے ظٲہِر، خۄشکی منٛز تہِ تہٕ تری منٛز تہِ۔ لیکن سون خیال کیٛاہ چھُ؟ یہِ کوٚر فلٲنی نفرن، بیٛاکھ چھُ دپان، یہِ کوٚر فلٲنی نفرن، بیٛاکھ چھُ دپان، یہِ کوٚر ہُمۍ صٲحبن۔ مگر اللہ تعالیٰ فرماوان، نہ ووٚتھ یہِ آسمانٕے، نہ کھوٚت یہِ زٔمیٖن تلے۔ تیٚلہِ کیٛاہ ونان پروردگار، امیُک وجہ کیٛاہ چھُ؟ اَمہِ ٹرمایلُک وجہ کیٛاہ چھُ؟ کووِڈ 19ُک وجہ کیٛاہ چھُ؟ 2014 کہِ سہلابُک وجہ کیٛاہ چھُ؟ قتل و غارت گری ہُنٛد وجہ کیٛاہ چھُ؟ سمٲجی بُرٲیین ہُنٛد وجہ کیٛاہ چھُ؟ یُس آپسی اختلافات وٕنکیٚنس، یِمن ہُنٛد وجہ کیٛاہ چھُ؟ لڑاین جھگڑن ہُنٛد وجہ کیٛاہ چھُ؟ جہادن ہُنٛد وجہ کیٛاہ چھُ؟ خاندارِنۍ چھِ خاندارس قتل کران تہٕ وجہ کیٛاہ چھُ؟ بوے چھُ بٲیِس قتل کران تہٕ وجہ کیٛاہ؟ اللہ تعالیٰ فرماوان امیُک وجہ قرآن مجیدس اندر فرماوان، "ظہر الفساد فی البر والبحر"۔ دوٚپُن، فساد گوٚو ظٲہِر۔ وَن بڑِ، فساد گوٚو خۄشکی منٛز، بیٚیہِ تٔری منٛز۔ پروردگارا آیا کہاں سے؟ فرماوان، "بما کسبت ایدی الناس"، یہِ چھُ لُکو پننیو اتھو کمومُت۔ ؤنِو بڑِ، یہِ چھُ لُکو، نہ لولہٕ سان وَن، یہِ چھُ لُکو پننیو۔ انگریزی پٲٹھۍ چھُ محاورٕ، "As you sow, so shall you reap." جو جیسا بوئے گا، وہ ویسا کاٹے گا۔ اگر ژےٚ ووٚوُتھ تِلہٕ گۄگُل، ژٕ لونکھ پگاہ تِلہٕ گۄگلُے۔ اگر ژےٚ ووٚوُتھ کۄنٛگ، پگاہ لونکھ کۄنٛگٕے۔ اگر ژےٚ دتٕرۍ بیول ووٚوُتھ، پگاہ لونکھ دتٕرۍ بیولٕے۔ جو جیسا بوئے گا، وہ ویسا کاٹے گا۔ Same is the case. Allah Almighty mentions in Holy Quran the main reason behind the deteriorating situation of the society which is going throughout the world. اللہ تعالیٰ فرماوان، وجہ چھُ یہِ، یہِ چھُ لُکو پننیو اتھو کمومُت۔ کتھ کر بڑِ، یہِ چھُ لُکو پننیو اتھو۔ یہِ ووت نہٕ آسمان منٛز، یہِ کھوٚت نہٕ زٔمیٖن منٛز کینٛہہ، یہِ آو نہٕ کُنہِ سایڈٕ کینٛہہ۔ رب فرماوان، امیُک بُنیٲدی وجہ چھُ انسان سٕنٛز پننٮ۪ن اتھن ہٕنٛز کمٲے۔ یہِ چھُ انسانو پننیو اتھو۔ تُہۍ نے جوابٕے چھُ دِوان، وَن برادرا بڑِ پہمتھ۔ یہِ چھُ انسانو پننیو اتھو۔ انگریزی پٲٹھۍ چھُ اوے محاورٕ، "As you sow, so shall you reap." اوے چھُ علماء فرماوان، دپان، دُنیا چھُ مکافاتِ عمل۔ شاباش، دُنیا چھُ مکافاتِ عمل۔ کیٛاہ گوٚو؟ ژےٚ سٕژنہِ پٔہِس برابر نیکی کٔرٕتھ، امیُک اجر لبکھ ژٕ دُنیاہس منٛز اور ٲخرتس منٛز۔ ژےٚ سٕژنہِ پٔہِس برابر غلطی کٔرٕتھ، امیُک سزا لبکھ ژٕ دُنیاہس منٛز بیٚیہِ ٲخرتس منٛز۔ یہ دنیا مکافاتِ عمل ہے، جو جیسا کرے گا وہ اس کا اجر ضرور پائے گا۔ امیُک اجر میلہِ أمِس ضروٗر، امیُک سزا میلہِ أمِس ضروٗر۔ گوٚو، قحط سٲلی ہُنٛد وجہ تہِ چھُ سانٮ۪ن اتھن ہٕنٛز کمٲے۔ شاباش، سانٮ۪ن اتھن ہٕنٛز۔ ابن ماجہ شریفٕچ چھےٚ روایت۔ فرمو رسول کائناتن، فرموکھ، ییٚلہِ کانٛہہ قوم، مفہوٗمٕے یوت ونہٕ بہٕ، زکوٰۃ دِن پننِس پانس خٲطرٕ بوج سمجھِ، تتھ قومس کیٛاہ گژھِ؟ تتھ قومس چھُ پروردگار رحمتِ باران بند کران۔ یتھ قومس بے حیٲیی عام گژھِ، اگے بے حیٲیی چھِ سانٮ۪ن گرن منٛز، بے حیٲیی چھِ سانٮ۪ن انڈیویجول زندگین منٛز، بیٛاکھ گوٚو یِہے بے حیٲیی چھِ أسۍ سوشل میڈیاہس پٮ۪ٹھ وائرل کران۔ مولوی سُنٛد واز وائرل کرنس تہٕ شیئر کرنس چھُ 10 لٹہِ سونٛچان، مگر یُتھُے یہِ بے حیٲیی ہُنٛد ویڈیو چھُ جوان وٕچھان، یہِ چھُ یکدم اتھ شیئر کران۔ گوٚو، یُس یہِ شیئر تہِ کرِ، أمِس شیئر کرن وٲلِس تہِ چھُ برابر امیُک گۄناہ۔ بڑِ وَن امیُک۔ حضور فرماو صلی اللہ علیہ وسلم، ییٚلہِ بے حیٲیی عام گژھِ، شاباش، ییٚلہِ بے حیٲیی، ییٚلہِ زکوٰۃ دیُن بوج باسہِ، ییٚمہِ ساتن زکوٰۃ دیُن بوج باسہِ، حضور فرمو صلی اللہ علیہ وسلم، اللہ تعالیٰ کرِ اتھ قومس قحط سٲلی منٛز مبتلا۔ کتھ منٛز؟ بڑِ بڑِ وَن، کتھ منٛز؟ اللہ تعالیٰ کرِ اتھ قومس قحط سٲلی منٛز مبتلا، اتھ قومس برساے نہٕ رحمتِ باران کِہیٖنۍ۔ اور بیٚیِس روایتس اندر چھُ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران روایت، فرمو رسول تاجدارن صلی اللہ علیہ وسلمن، اگر نہٕ جانورن ہُنٛد خیال آسہِ، جانورن ہُنٛد احساس آسہِ، اتھ قومس ترٛایہِ ہے نہٕ اکھ قطرٕ تہِ رحمتِ بارانُک پروردگار، یتھ منٛز یِم عٲب ظٲہِر گژھن۔ مگر وۄنۍ اگر کُنہِ ساتہٕ اتھ رحمتِ باران پروردگار ترٛایہِ، یہِ چھُ جانورن ہٕنٛدِ خٲطرٕ ترٛاوان۔ کٕہٕنٛدِ خٲطرٕ؟ بڑِ بڑِ وَن، کٕہٕنٛدِ خٲطرٕ؟ گوٚو، قحط سٲلی گٔے، چُلے کلن درٛاو، مگر امہِ پتن تہِ چھُنہٕ وُنہِ اَسہِ رحمتِ باران میلان کینٛہہ۔ وۄنۍ اگر پیٚیہِ، یِتھ پٲٹھۍ میٹیورولوجیکل ڈپارٹمنٹن پریڈکشن دِژ کہِ یِوان وٲلِس وقتس منٛز چھِ چانسز، مگر یہِ چھُنہٕ سانہِ خٲطرٕ کینٛہہ۔ عائشہ فرماوان، حضور صلی اللہ علیہ وسلم فرمو، یہِ چھُ جانورن ہُنٛد آر یِوان کٔمِس؟ نہ، جواب دِ بڑِ، جانورن ہُنٛد آر یِوان۔ ژےٚ کیٛاہ ترٛٲوی رحمتِ باران؟ خاندارنہِ تہٕ خاندار سُنٛد رشتہٕ چھُ پانہٕ ؤنۍ مُقدس، مگر أمۍ خاندارنہِ لوگ یہِ خاندار آز ذبح کرُن، قتل کرُن، سُہ تہِ یارس سۭتۍ رٔلِتھ۔ بڑِ وَن سُہ تہِ یارس سۭتۍ۔ ہمساین جٲدۍ کرٕنۍ، أمِس باسے أمۍ کھول دوٚیِم پۄہر اور اَمہِ پتہٕ چھُ جٲدۍ پیٖرس کالہٕ کالے گژھان۔ بوے چھُ بٲیِس وۄنۍ قتل کران، بوے چھُ وۄنۍ بٲیِس ظُلم کران، ہمساے چھُ ہمسایس ظُلم کران۔ یِتھے پٲٹھۍ ڈاکٹرس چھُ لچھ رۄپیہِ تنخواہ گورنمنٹ ہاسپٹلس منٛز، أمِس چھِ 10 گنٹہٕ دِنۍ ڈیوٹی، یہِ چھُنہٕ 3 گنٹہٕ تہِ اتہِ دِوان کینٛہہ، یہِ چھُ آسان ووتمُت پرائیویٹ کلینکس پٮ۪ٹھ، تتہِ دِیہِ أمِس نا مریضس، پیشنٹس دِیہِ کھۄرن مۄٹھ تہِ، کیازِ اتہِ چھِ أمِس پَے، اتہِ چھُ مےٚ رۄپے حٲصِل۔ یِہوٚے حالت چھِ ٹیٖچرن ہٕنٛز۔ لچھ رۄپیہِ چھُ ماسٹر گریڈس تنخواہ، مگر اَمہِ پتہٕ چھُنہٕ أمِس ہایر سیکنڈری منٛز پرناونس شوق آسان کینٛہہ۔ کوچنگ سینٹر چہِ وتہٕ چھُ آسان وٕچھان۔ تۄہہِ چھا توجہ مےٚ کُن؟ یِہوٚے حالت چھِ دُکاندار سٕنٛز، یِہوٚے حالت چھِ بیٚکِس صٲبہٕ سٕنٛز، یِہوٚے حالت چھِ بیٚکِس صٲبہٕ سٕنٛز۔ گوٚو، as far as the collective level is concerned، أسۍ سٲری چھِ اتھ چیٖزس منٛز مبتلا۔ اکہِ نتہٕ بیٚیہِ رنٛگہٕ چھِ أسۍ وٕنکیٚنس پننِس پانس پٮ۪ٹھ ظُلم کٔرِتھ۔ اسہِ کوٚر ناراض خۄدا، اسہِ کوٚر ناراض جناب محمد۔ اوے کوٚر مےٚ گۄڈے عرض، دُنیا چھُ مکافاتِ عمل۔ ؤنِو بڑِ، دُنیا چھُ مکافاتِ۔ یہِ کینٛژھا انسان دُنیاہس منٛز کرِ، امہِ چیٖزُک سزا، امہِ چیٖزُک جزا تُلہِ ضروٗر ییٚتہِ دُنیاہس اندر۔ یعنی اوٚتامتھ نیرِ نہٕ ییٚمہِ دُنیا منٛز کینٛہہ، یوٚتام نہٕ أمِس یہِ اللہ تبارک و تعالیٰ امہِ چیٖزُک سزا یا جزا ییٚتہِ دُنیاہس منٛز عطا کرِ۔ سورہ شعراء آیت نمبر 3 منٛز چھُ اللہ تعالیٰ ارشاد فرماوان، سٲری پرو بڑِ، اعوذ باللہ، بسم اللہ۔ اللہ تبارک و تعالیٰ ارشاد فرماوان یتھ آیتس اندر، دوٚپُن، فساد گوٚو ظٲہِر، وجہ چھُے ژےٚ پننٮ۪ن اتھن ہٕنٛز کمٲے۔ مگر دوٚیمِس آیتس اندر رۄبِ کائنات ارشاد فرماوان، وما أصابكم من مصيبة فبما كسبت أيديكم ويعفو عن كثير۔ دوٚپُن، ہا میانیو بندو، یُس ژےٚ یہِ تکلیف ووتُے، پریشٲنی وٲژٕے، یہِ چھِ ژےٚ پننٮ۪ن اتھن ہٕنٛز کمٲے۔ حالانکہ رۄبِ کائنات فرماوان، واریاہ گۄناہ چھُسے بہٕ چانہِ منٛگنہٕ ورٲے ژےٚ معاف کران۔ بڑِ وَن سبحان اللہ۔ ژٕ چھُکھ نہٕ وُنہِ منٛگٲنی، مگر منٛگنہٕ ورٲے چھُے واریاہن گۄناہن مغفرت کران ذاتِ پاکہِ حضرتِ۔ چٲنۍ گۄناہ چھِ ییٖتیٛاہ، چانہِ غلطی چھےٚ ییٖژاہ، چانہِ لغزش چھےٚ ییٖژاہ، مگر رب فرماوان، بہت سارے گناہ میں آپ کو بن مانگے معاف کرتا ہوں، لیکن واریاہن گۄناہن ہُنٛد چھُسے سزا کران عطا۔ لیکن پروردگارا، مقصد کیٛاہ؟ پروردگار فرماوان، یہِ سزا دِنُک مقصد، یہِ دُنیاہس منٛز امہِ گۄنہُک سزا دِنُک مقصد، آزمائشہِ منٛز مبتلا کرنُک مقصد، قہرس منٛز مبتلا کرنُک مقصد، پروردگارا کیٛاہ چھُ؟ فرماوان، لعلهم يرجعون۔ شاید ژٕ کرکھ واپس رجوع در دربارِ ذاتِ پاکِ حضرت، شاید ژٕ یِکھ واپس۔ بڑِ وَن سا، شاید ژٕ یِکھ۔ قحط سٲلی ترٲومٕے۔ بڑِ وَن، قحط سٲلی، شاید ژٕ یِکھ واپس۔ سہلاب سوٗزُم، شاید ژٕ یِکھ واپس۔ کووِڈ-19 سوٗزُم، شاید ژٕ یِکھ واپس۔ یِم سٲری آزمائشن منٛز ترٛوومکھ، قہرس منٛز ترٛوومکھ۔ پروردگارا، ریزن کیٛاہ، وجہ کیٛاہ؟ دوٚپُن، شاید لعلهم يرجعون۔ شاید ژٕ کرکھ واپس رجوع در دربارِ ذاتِ ذوالجلال حضرتی۔ بڑِ پہمتھ وَن، ذاتِ پاکہِ حضرتی۔ سُہ کُس گۄناہ یُس نہٕ چانہِ زندگی منٛز، سۄ کۄس غلطی یۄس نہٕ چانہِ زندگی منٛز، سُہ کُس گۄناہ، سُہ کُس عیب، سۄ کۄس لغزش یۄس نہٕ چانہِ زندگی منٛز؟ فرماوان، میٲنۍ کریٖمی چھےٚ ییٖژاہ اعلیٰ، واریاہن گۄناہن چھُسے بہٕ وننہٕ ورٲیی مغفرت کران۔ بیٚیہِ وَن بڑِ سبحان اللہ۔ ژےٚ گٔے از فرمان عیال، نافرمان عیال بٔنِتھ۔ خاندارس چھِ خاندارِنۍ نافرمان، مٲلِس چھِ اولاد، ہمسایس بنیاو ہمساے نافرمان۔ یعنی ہر کانٛہہ چھُ امہِ چیٖزُک گِلہٕ کران۔ امام ونان مقتدی گٔے نافرمان، پیٖر ونان مُریٖد گٔے نافرمان، استاد ونان شاگرد گٔے نافرمان۔ مگر فضیل بن عیاض فرماوان رحمت اللہ علیہ، دوٚپُن، ییٚلہِ مےٚ کانٛہہ نافرمٲنی اوس کران، یار آسہِ، ہمساے آسہِ، عیالُک کانٛہہ نفر آسہِ، دوٚپمَس، حضرت، ژٕ کیٛاہ اوسُکھ سمجھان؟ دوٚپُن، مےٚ اوس تران اَمے ساتہٕ فِکرِ، مےٚ چھُ خۄدا ناراض گوٚمُت۔ شاباش، مےٚ چھُ خۄدا، کتھ کر بارے، مےٚ چھُ خۄدا۔ ییٚلہِ مےٚ کانٛہہ صاحب اوس نافرمٲنی کران، نیٚچوِس اوس ونان، گوٚبرا، یہِ کر، یہِ اوس اورٕ انکار کران، مےٚ اوس تران فِکرِ، مےٚ چھِ کتھ تام خۄداے سٕنٛز نافرمٲنی کٔرمٕژ۔ وَن بڑِ، مےٚ چھِ خۄداے سٕنٛز کتھ تام، مےٚ چھِ غلطی کٔرمٕژ۔ کیازِ یُس قرآن ونان، من کان للہ کان اللہ لہ۔ دپان یُس خۄداے سُنٛد بنیٛا، وَنو اَصٕل پٲٹھۍ، یُس خۄداے سُنٛد، بیٚیہِ وَن بڑِ پہمتھ، یُس خۄداے سُنٛد، جو اللہ کا بنا، کان اللہ لہ، تٔمۍ سُنٛد بنیٛاو ذاتِ پاکِ حضرت اللہ۔ اوے ووٚن قرآنن بیٚیِس جایہِ، دوٚپُن، فلا تخشوہم۔ ہو گوٚبرا، کھوژزن کٲنٛسہِ، ہُمِس کھوژزن کینٛہہ، برارِ کھوژزن کینٛہہ، ہاپتس کھوژزن کینٛہہ۔ تۄہہِ چھا توجہ مےٚ کُن؟ قرآن ونان، کسی سے ڈرنے کی ضرورت نہیں ہے۔ پروردگارا، امہِ خٲطرٕ کرُن کیٛاہ چھُم؟ دوٚپُن، کٲنٛسہِ کھوژزِ نہٕ۔ واخشونی، ییٚلہِ کھوژکھ سُہ کھوٗژِ ذاتِ پاکہِ حضرت اللہ۔ ماسٹرس چھُ تیٚلہِ پٮ۪وان ہیڈ ماسٹرس کھوژُن، ییٚلہِ أمِس پَے چھِ مےٚ چھِ غلطی۔ ییٚلہِ نہٕ أمِس آسہِ، کیٛاہ کھوژِ ہیڈ ماسٹرس؟ ہیڈ ماسٹر چھُ زیڈ ای اوس امہِ موٗجوٗب کھوژان، ییٚلہِ أمِس غلطی آسہِ۔ زیڈ ای او چھُ سی ای اوس امہِ موٗجوٗب کھوژان، ییٚلہِ أمِس غلطی آسہِ۔ سی ای او کھوژِ ڈائریکٹرس، بڑِ پہمتھ ون، ییٚلہِ أمِس، جب یہ کسی غلطی میں ملوث ہوگا ہی نہیں، ییٚلہِ نہٕ أمِس کانٛہہ غلطی آسہِ، لغزشی آسہِ، غلطی آسہِ۔ تۄہہِ چھا توجہ مےٚ کُن؟ أمِس کیٛاہ کھوژنٕچ ضروٗرت؟ وۄنۍ بوز وارٕ میانہِ بایا۔ قرآنن ووٚن، فلا تخشوہم واخشونی۔ او، مسا کھوژ کٲنٛسہِ۔ ژٕ کھوژ بس ذاتِ پاکہِ حضرت وہاب صٲبِ کھار رحمت اللہ۔ أمۍ کیٛاہ ووٚن؟ یُس کھوژِ ذاتس، تس کھوژِ عالم، ادٕ کُن جِن تہٕ بیٚیہِ اِنسان۔ دوٚپُن، اگر ژٕ کھوژُکھ ذاتِ پاکہِ حضرت، بڑِ ون ذاتِ پاکہِ حضرت۔ یہِ کُس وَنان؟ وہاب صٲب خار۔ تۄہہِ چھُوا یاد أمۍ سُنٛد کلام؟ پٔرِو مےٚ سۭتۍ تیٚلہِ بڑِ۔ یُس کھوژِ ذاتس، تس کھوژِ ادٕ کُن جِن تہٕ بیٚیہِ اِنسان۔ فلا تخشوہم واخشونی۔ اگر ژٕ خۄدایس کھوژکھ، بڑِ ون، اگر ژٕ خۄدایس، خۄدا ونان، دوٚپُن، تمہیں اور کس سے ڈرنے کی ضرورت نہیں ہے۔ سورہ یونس، سورہ، آیت نمبر 23، رب فرماوان، یا ایھا الناس، او لوکو، انما بغیکم علی انفسکم، تُہۍ کٔرِو بغاوت، تُہۍ کٔرِو دھوکہ دہی۔ اللہ اکبر، تُہۍ کٔرِو خۄدایس سۭتۍ بغاوت۔ مگر خۄدا ونان، دوٚپُن، مےٚ کیٛاہ کٔرِو؟ تُہۍ کٔرِو بغاوت تہٕ پننِس پانس۔ بڑِ ون، تُہۍ کٔرِو بغاوت تہٕ یتھ سورہ بقرہ ونان، یخادعون اللہ والذین آمنوا وما یخدعون الا انفسهم وما۔ ژٕ کیٛاہ بغاوت کران خۄدایس سۭتۍ؟ خۄدا دپان، ژٕ چھُکھ بظٲہِر بغاوت کران، نماز ترٲوتھ تہٕ کیٛاہ کٔرٕتھ؟ جواب دِیِو، نماز ترٲوتھ تہٕ کیٛاہ کٔرٕتھ؟ مسجد ترٲوتھ تہٕ کٔرٕتھ کیٛاہ؟ مول موج ترٛووتھن تہٕ کٔرٕتھ کیٛاہ؟ حلال کٲم ترٛٲوتھ تہٕ کٔرٕتھ کیٛاہ؟ مگر قرآن دپان، تمہاری بغاوت تو آپ کے لیے ہے۔ دوٚپُن، تُہنٛزِ بغاوتہٕ سۭتۍ ہیٚکِو نہٕ تُہۍ میٲنِس ذاتس کانٛہہ نۄقصان واتنٲیِتھ۔ پتہٕ بوز، متاع الحیات الدنیا، ثم الینا مرجعکم فننبئکم بما کنتم تعملون۔ دوٚپُن، دُنیاہٕچ زندگی چھےٚ فٲیدٕ تُلنٕچ جاے۔ دُنیاہٕچ زندگی چھےٚ فٲیدٕ تُلنٕچ۔ امہِ پتہٕ فرماوان، دوٚپُن، پتہٕ چھُو تۄہہِ واپس مےٚ کُن یُن۔ تُہۍ یہِ کینٛژھا دُنیاہس منٛز روٗزِو کران، امہِ نِش اوسوٕ خبردار ذاتِ پاکہِ حضرتِ، بڑِ پہمتھ ون، ذاتِ پاکہِ حضرتِ۔ وۄنۍ نہ کٔرۍزٮ۪ن بغاوت کینٛہہ، وۄنۍ نہ کٔرۍزٮ۪ن اللہ تعالیٰ سٕنٛز نافرمٲنی کینٛہہ، وۄنۍ نہ کٔرۍزٮ۪ن پروردگار ناراض کینٛہہ۔ کیازِ تمہاری بغاوت تمہارے لیے۔ ژٕ کیٛاہ کرکھ خۄدایس؟ اللہ الصمد، اللہ تعالیٰ چھُ بے نیاز۔ شاباش، خۄدا چھُ۔ اکہِ روایتُک مفہوم چھُ، اگر سٲرٕے کائنات خۄداے سٕنٛز عبادت کرِ، خۄدایس ہُرِ نہٕ کینٛہہ۔ اگر سٲرٕے کائنات خۄدایس انکار کرِ، خۄدایس چھۄنہِ نہٕ کینٛہہ۔ بڑِ ون خۄدایس۔ وۄنۍ اگر ژےٚ کٔرٕتھ بغاوت، ژےٚ کتھ سۭتۍ کٔرٕتھ؟ پننِسٕے پانس۔ بڑِ ون، سۄ کٔرٕتھ۔ ژٕ ہٮ۪ککھ نہٕ خۄدایس، خۄدایس ہٮ۪ککھ نہٕ ژٕ، اللہ اکبر، بگاڑِتھ کینٛہہ۔ بغاوت آپ کے لیے۔ یہِ غلطی کرکھ ژٕ، یہِ چھے پننہِ خٲطرٕ، لغزش کرکھ تہٕ یہِ چھے پننہِ خٲطرٕ۔ علمدارِ کشمیر رحمت اللہ علیہ اوے موٗجوٗب ارشاد فرماوان، آدن پھیوٗرُس ڈورٮ۪ن تہٕ ڈارن، عمر مالہِ گٔیے خارن سۭتی، رٕتٮ۪ن رٕتٮ۪ن علیحدٕ ژارن، تھر چھم لگمان گۄناہگارن سۭتی۔ ژٕ ترٛاوَ نظر نوپور کہِ بایا، ہم نے اپنی زندگی میں کیا کیا؟ سانہِ زندگی کمن وتن پٮ۪ٹھ گُزرے؟ سانہِ زندگی کتھ ٹریکس پٮ۪ٹھ گُزرے؟ ہماری خلوت کیسی رہی، جلوت کیسی رہی، اٹھنا کیسے، بیٹھنا کیسے، چلنا کیسے، کھانا کیسے، ہماری ہر ہر ادا ایسی بنی یتھ منٛز ناراض گوٚو خدا تہٕ خداے سُنٛد رسول۔ اوے ہیٚچھنونکھ علمدارِ کشمیرن۔ بڑِ پہمتھ ون رحمت اللہ۔ تِمن آدن پھیوٗرُس ڈورٮ۪ن تہٕ ڈارن، ملازمت کٔرٕتھ، تجارت کٔرٕتھ، دُکاندٲری کٔرٕتھ، مٔزوٗرۍ کٔرٕتھ، زمیٖندٲری کٔرٕتھ، لیکن زانٛہہ ترٛاو تہٕ نظر تتھ زندگی خٲطرٕ کیٛاہ کوٚرُتھ یور نہٕ اولاد سۭتۍ ؤسی کینٛہہ۔ علمدارِ کشمیر رحمت اللہ، أمِس آیہِ موج، سُدرٕ موج۔ کۄس؟ بڑِ ون کۄس؟ ییٚلہِ أمِس وَرٕ بایو نیوٗ نا، پتہٕ دِژہَس سۄ گاو، بس أمِس گایہِ روز ژٕ رٲچھ، أسۍ اَنو بیٛاکھ ژوٗر کٔرِتھ۔ أمۍ ژھٕنۍ گاو یَلہٕ، دیُتُن پان بٔرِتھ کَتھ پٮ۪ٹھ؟ کَتھ پٮ۪ٹھ؟ ہُم آیہِ گرٕ بٲے، دوٚپہَس، "یہِ نہ لگہِ نہٕ سٲنِس کارس۔" پٔزۍ پٲٹھۍ کتہِ لگہِ ہے علمدار تتھ کارس؟ ماجہِ دوٚپنس، "وۄنۍ کیٛاہ کرکھ؟ وۄنۍ چھِ اولاد پکناوٕنۍ۔ یہِ گٔیے رز، بیٚیہِ گٔیے تبر۔ گژھ جنگل آس کھسان، زِنۍ بورا وال، أتھۍ پٮ۪ٹھ کر پننہِ عیالُک گُزار۔" کیٛاہ کر؟ ڈیڈی وَن کیٛاہ کر؟ مگر علمدار۔ یہِ کُس چھُ؟ شیخ العالم۔ یہِ کُس چھُ؟ شیخ نور الدین ولی۔ یہِ کُس چھُ؟ نُندریش۔ بڑِ وَن کیٛاہ چھُ؟ علمدار۔ یہِ ووٚتھُس واپس یورٕ۔ دوٚپنس، موجی، یہِ سامان دمادم، وَن تہٕ موجی کیٛاہ چھُ توٚت کیُتھُے؟ دوٚپنس، موجی، زِنۍ بورا وال، رۄپیہِ 10 زین، آنہٕ 10 زین، مگر وۄنۍ ییٚمہِ ساتہٕ عیال تہِ ترٛایہِ، وَن توٚت خٲطرٕ کیٛاہ سامانہ چھُ؟ اوے ووٚتھ تہٕ درٛاو، ژاو کیمو گۄپھِ منٛز، 12 ؤرین چھُ ذِکر کران، یاد کران، یادِ ذاتِ پاکِ حضرتِ اللہ۔ 12 ؤرین چھُ یادِ خدایس منٛز محو علمدارِ کشمیر رحمت اللہ علیہ۔ دوٚپمس، علمدار، دلیل کیٛاہ؟ دوٚپُن، صاحبو، ژےٚ بوٚڑ بُلند کانٛہہ چھُنے، تگہِ ہم ہے کرہا بہٕ ژےٚ عبادت، بہٕ یوٚت زانہٕ ہا دُنیا چھُ کینٛہہ نَے، نہ ہکے دُنیہٕچ برہا نہٕ برار۔ أسۍ گٔے تیٚلہِ گُمراہ، ییٚلہِ اَسہِ باسیٛو سورُے چھُ یِہوٚے دُنیا، یُس اَسہِ یِمو أچھو سۭتۍ چھُ اَتھِ یِوان۔ أسۍ گٔے تیٚلہِ غلطی منٛز، أسۍ بنے رِشوت خور، أسۍ بنے حرام خور، أسۍ بنے بددیانت، أسۍ بنے بے حیا۔ مگر کر؟ ییٚلہِ سون أچھن ہٕنٛز بینٲیی، ییٚلہِ سٲنۍ فکر، ییٚلہِ سٲنۍ تھاٹ کنفاین روٗز أتھۍ دُنیاہس پٮ۪ٹھ یُس اَسہِ یِمو أچھو سۭتۍ اَتھِ۔ اگر اَسہِ تہِ آسہِ ہے پَے کہِ اَسہِ تہِ آسہِ ہے پَے، اصلی چھُ عالم بدل کیٛاہ تام، تیٚلہِ آسہِ ہے نہٕ سون وۄتھُن بِہُن اَتھ طریٖقس منٛز، یَتھ طریٖقس منٛز أزکِس دورٕ کِس مُسلمان سٕنٛز زندگی چھِ اَسہِ نظرِ۔ اوے فرماوان قرآن مجید سورہ نساء، بڑِ ون کتھ منٛز؟ نہ، بڑِ ون کتھ منٛز؟ آیت نمبر 103۔ ربِ کائنات فرماوان، بسم اللہ الرحمن الرحیم۔ أمِس وَنو نا یَتھ منٛز۔ صلی اللہ علیک یا رسول اللہ صلی یا نبی از ملال ترٲوِونا۔ بڑِ بڑِ ون، یا نبی از ملال ترٲوِونا۔ حٲضرن روی پاک ہٲوِونا۔ سورہ نساء، آیت نمبر 103 ونان پروردگار، من یعمل سوءا یجز به۔ یُس انسان بُرٕ کٲم کرِ، یُس انسان نافرمٲنی کرِ، اللہ تبارک و تعالیٰ فرماوان، تٔمِس دی تَمیُک سزا ضروٗر ذاتِ ذوالجلال حضرت، بڑِ ون، ذاتِ پاکِ حضرت اللہ جل شانہ۔ اگر انسانن اکھ رژھا، ہے توجہ تھٲیِو، أمِس تھاوان چھُس بہٕ۔ اگر اکھ رژھ غلطی گٔے، لگ معاملات آیہِ، مگر وجہ چھُ سٲنۍ اعمال۔ اگر أسۍ أکِس لفظس منٛز سوالس جواب دِمو، یِم اعمال دٔپِتھ کیٛاہ گٔے تِم گۄناہ، یِم سانٮ۪ن زندگین منٛز اَسہِ سرزد چھِ گژھان؟ سُہ گۄناہ یُس انسان وۄتھنس منٛز تہِ چھُ کران، یُس انسان بیہنس منٛز تہِ گۄناہ چھُ کران، یہِ چھُ یِمن تمام عملن ہُنٛد سزا اَسہِ۔ یِہوٚے گۄناہ یُس اَسہِ کوٚر، اَمے گۄناہٕکۍ سببہٕ چھُ اَسہِ پٮ۪ٹھ قہر ذاتِ پاکِ حضرت اللہ۔ اگر بہٕ ژےٚ کرے سوال، وَن سا گۄناہ کیٛاہ گوٚو؟ بڑِ ون، وَن سا۔ نہ، بڑِ بڑِ ون۔ اگر ژٕ وَنے بہٕ سوال گۄناہ، ژٕ کیٛاہ دِکھ جواب؟ گۄناہ گوٚو خۄداے سٕنٛز نافرمٲنی کرٕنۍ۔ This is the literal meaning of گۄناہ۔ گۄناہ گوٚو خۄدایَن ووٚن نٮ۪ماز پرٕنۍ، یہِ نہٕ پرٕنۍ، یہِ کیٛاہ چھُ؟ تُہۍ ڈٔلِو شاید۔ تُہۍ چھِوا ہُشار کِنہٕ نہ؟ تَلہ سبحان اللہ وَن بڑِ۔ گۄناہ کیٛاہ گوٚو؟ خۄدایَن ووٚن نٮ۪ماز پرٕنۍ، یہِ نہ پرٕنۍ، یہِ چھُ گۄناہ۔ گوٚو یہِ حُکُم کوٚر خۄدایَن کرُن تہِ نہ کرُن، یہِ چھُ گۄناہ۔ یہِ خۄدایَن ووٚن نہ کرُن، مثال، شراب چیٚزیو نہٕ کینٛہہ، حرام کھیٚزیو نہٕ کینٛہہ، یہِ کرُن، یہِ کیٛاہ چھُ؟ تُہۍ نے وَنٲنی بڑِ۔ یہِ کیٛاہ چھُ؟ گوٚو گۄنہُک تعریٖف چھُ خۄدایَن یہِ ووٚن تَتھ ادلہِ بدل کرُن۔ اَتھ چھِ وَنان أسۍ گۄناہ۔ شاباش، کیٛاہ چھِس وَنان؟ اس چیز کا نام گناہ ہے۔ أتھۍ چیٖزَس آو ناو گۄناہ تھاونہٕ۔ مگر تمامن پریشٲنیَن ہُنٛد وجہ چھُ گۄناہ۔ یِم سانہِ زندگی منٛز آسن۔ بس، ییٖژاہ چَنہٕ بس، شُکریہ۔ ترٛیشہِ سۭتۍ کوٚرُس بہٕ یِمو جاوید صٲبا ڈسٹرب۔ اَکہِ لَٹہِ ؤنِو بَڑِ یا رسول اللہ۔ نہ، محبت سان وَن یا رسول اللہ۔ یا حیات النبی، حیات چھُنا اُمتس۔ شبیر صٲب۔ بس۔ تَلہٕ حض اَکہِ لَٹہِ وَن بَڑِ یا رسول اللہ۔ نہ، محبت سان وَن یا رسول اللہ۔ وۄنۍ کیٛاہ گوٚو گۄناہ؟ یہِ خۄدایَن ووٚن کرُن تہِ نہ کرُن، یہِ خۄدایَن ووٚن نہ کرُن تہِ کرُن۔ اتھ کیٛاہ پیوٚو ناو؟ بخاری شریفٕچ روایت، مسلم شریفٕچ روایت۔ حضور صلی اللہ علیہ وسلمس آو سوال کرنہٕ، آقا، گۄنہُک تعریف کیٛاہ گوٚو؟ گۄناہ کیٛاہ گوٚو؟ حضورو فرموو، یُس تُہنٛدِس ذہنس منٛز کھٹکہِ، اتھ چیٖزس چھُ ناو گۄناہ۔ اتھ کیٛاہ چھُ ناو؟ اگر ژٕ خبر کوتاہ گۄناہ گار آسکھ، نماز ترٲوِتھ، مگر ذہنس منٛز کھٹکیاوٕے۔ حضورو فرموو، جو تمہارے جی میں کھٹکے وہی گناہ ہے۔ یہِ چٲنِس ذہنس منٛز کھٹکہِ، اتھ چیٖزس پیوٚو ناو گۄناہ۔ ییٚلہِ انسانن غلطی کٔر، أمِس چھُ پننُے ضمیٖر أنٛدرٕ آلو دِوان، ضمیٖر چھُس أنٛدرٕ اِشارٕ دِوان، ہو نادانا، گۄناہ کوٚرُتھ، کیٛاہ تامَتھ غلطی کٔرٕتھ۔ حضورو دِژ وضاحت، دوٚپُکھ، گۄناہ گوٚو تی، یہِ چٲنِس ضمیٖرس منٛز کھٹکہِ، یہِ چٲنِس ذہنس منٛز کھٹکہِ، اس چیز کا نام گناہ ہے۔ گۄنہٕکۍ تعریف کرن بیان محمد عربی۔ بڑِ بڑِ ون صلی اللہ۔ وۄنۍ کیٛاہ گژھِ گۄناہ کرنہٕ سۭتۍ؟ مسند احمد بن حنبلٕچ روایت، ترمذی شریفٕچ روایت، ابن ماجہ شریفٕچ روایت۔ فرماوان رسول خدا صلی اللہ علیہ وسلم، ان المؤمن اذا اذنب كانت نكتة سوداء في قلبه۔ ییٚلہِ وۄنۍ مومن چھُ اکھ گۄناہ کران، شاباش، ییٚلہِ وۄنۍ مومن چھُ، أمِس کیٛاہ گژھان؟ حضور صلی اللہ علیہ وسلم فرماوان، كانت نكتة سوداء في قلبه، أمِس چھُ سیاہ داغ دِلس پٮ۪وان۔ کتھ پٮ۪وان؟ جواب دِ بڑِ، کتھ پٮ۪وان؟ اکھ گۄناہ کوٚرُن، سیاہ داغ پیوٚو دِلس۔ بیٛاکھ گۄناہ کوٚرُن، بیٛاکھ داغ پیوٚو دِلس۔ فرماوان، كانت نكتة سوداء في قلبه، فإن تاب ونزع واستغفر۔ وۄنۍ اگر یہِ توبہٕ کرِ، گۄناہ کرنہٕ پتہٕ کیٛاہ کرِ؟ استغفار کرِ، صقل قلبه، فإن زاد زادت حتى تغلف قلبه۔ اگر نہٕ وۄنۍ توبہٕ کوٚرُن، گۄناہ کوٚرُن، فرماوان، یوٚت تامَتھ یہِ گۄناہ چھُ پھٔہلان پھٔہلان، أمۍ سٕنٛدِس سٲرسٕے دِلس چھُ یہِ ؤلِتھ نِوان۔ سٲرسٕے دِلس چھُ یہِ۔ پتہٕ چھَنہٕ أمِس گژھان حقس تہٕ ناحقس درمیان تمیٖز۔ پتہٕ چھُ أمِس حلالس تہٕ حرامس درمیان گژھان تمیٖز۔ کب؟ جب اس کا پورا دل گناہ کے لپیٹ میں آتا ہے۔ اسہِ ما یِہوٚے حالت؟ اسہِ ما چھِ یِہوٚے حالت؟ اسہِ ییٚلہِ وۄنۍ دِل گوٚو پوٗرٕ سیاہ، اکھ گۄناہ، بیٛاکھ گۄناہ، بیٛاکھ گۄناہ، سورُے دِل گوٚو سیاہ۔ امہِ بدل چھنہٕ پہچانٕے یِوان، حق کیٛاہ گوٚو، ناحق کیٛاہ گوٚو، حلال کیٛاہ گوٚو، حرام کیٛاہ گوٚو۔ ییٚلہِ دِلٕے سیاہ گوٚو، ییٚلہِ دِلٕے سیاہ گوٚو، اوے فرماوان قرآن مجید سورہ بقرہ، آیت نمبر 74 اندر فرماوان، ثم قست قلوبكم۔ ییٚلہِ حض ژےٚ گۄناہ کوٚرُتھ جوانا، ژٕ وٕچھتن پتہٕ جوان بیٛاکھ مران تہِ، گاڑِ تل گژھان، ہارٹ اٹیک گژھان، چٲنۍ زندگی چھنہٕ تمہِ پتہٕ تہِ بدلان۔ کیٛازِ؟ ژےٚ چھُے دِل پوٗرٕ گوٚمُت سیاہ۔ شاباش، دِل کیٛاہ چھُے گوٚمُت؟ دِیِو جواب بڑِ، دِل چھُے گوٚمُت۔ پتہٕ چھُکھ ژٕ سٲری عبرتناک واقعات وٕچھان، مگر دِل چھُے نہٕ بدلان کینٛہہ۔ یہِ کیٛاہ وجہ چھُ؟ دِلس تہِ چھِنہ پتہٕ واریاہ اقسام۔ قرآن مجید کران بیان، دوٚپُن، ییٚلہِ گۄناہ روٗد یہِ انسان کران، گۄناہ روٗد انسان، پتہٕ چھُ انسان سُنٛد دِل گژھان سیاہ۔ کوٗتاہ گوٚو سیاہ؟ ثم قست قلوبكم، اتھ دِلس لٔج کھے۔ من بعد ذلك فهي كالحجارة، پتہٕ بنیاو یہِ کنہِ کھۄتن تہِ سخت۔ کیٛاہ بنیاو؟ یہِ دِل بنیاو کنہِ کھۄتن۔ او اشد قسوة، یہِ بنیاو کنہِ کھۄتن تہِ سخت یہِ دِل۔ یُس انسان گۄناہ روٗد کران، صبحٲے گۄناہ، دۄہلہِ گۄناہ، شامس گۄناہ، راتس گۄناہ، مگر اکہِ لٹہِ تہِ آو نہٕ واپس خدایہِ سٕنٛدِس توبہٕ کِس جنڈس تل، استغفار کِس جنڈس تل۔ أمۍ سُنٛد دِل کیٛاہ گوٚو؟ سیاہ۔ سیاہ گژھنہٕ پتہٕ کیٛاہ بنیاوُس؟ کٔنۍ۔ کیٛاہ بنیاوُس؟ أسۍ چھِنہ ونان، ہو، ژےٚ چھُے کٔنۍ زن دِل۔ یہِ چھُ پٔزۍ پٲٹھۍ کٔنی آسان بنیومُت۔ یہِ چھُ قرآن ونان۔ یہِ کُس ونان؟ أمۍ سُنٛد دِل چھُ آسان پٔزۍ پٲٹھۍ کٔنی بنیومُت۔ ییٚلہِ نہٕ اتھ اثر گوٚو، ایکسیڈنٹ وٕچھِتھ تہِ کِہیٖنۍ، ورتہٕ وٲرِدات تہِ وٕچھِتھ تہِ کِہیٖنۍ، یہ علامت ہے اس کا دل پتھر بن چکا ہے، بلکہ پتھر سے بھی شدید بن چکا ہے۔ اوے وٕچھ یہِ سہلاب تہِ بدلیاو نہٕ کِہیٖنۍ۔ اوے وٕچھ أمۍ کووِڈ 19 تہِ بدلیاو نہٕ کِہیٖنۍ۔ اوے چھِ وٕچھان جان مرگی تہِ آز جوانن گژھان، مگر بدلان چھا؟ شاباش، بدلان چھا؟ امہِ پتہٕ تہِ چھُنہٕ بدلان کِہیٖنۍ۔ وۄنۍ کر أکِس سیکنڈس خیال میانہِ بایا۔ اوے فرمو رسول کائنات صلی اللہ علیہ وسلم، فرمون، "الکیس من دان نفسہ وعمل لما بعد الموت۔" تۄہہِ منٛز چھُ دانا سُے انسان۔ دانا گوٚو نہٕ سُے ییٚمِس قٲقلٲزی تگہِ کتھٕ زیادٕ تگان کرنہِ۔ حضور فرماوان، دانا چھُ سُے انسان۔ بڑِ ون، دانا چھُ ییٚمۍ پننِس نفسس رٲچھ کٔر۔ کیٛاہ کٔرنس؟ کیٛاہ مطلب؟ گۄناہس منٛز دیُتنس نہٕ شٲمِل گژھنہٕ، غلطی منٛز دیُتنس نہٕ شٲمِل گژھنہٕ، نابکٲری منٛز دیُتنس نہٕ شٲمِل گژھنہٕ۔ الکیس من دان نفسہ وعمل لما بعد الموت۔ اتھ نفسس کٔرٕن رٲچھ، مرنہٕ پتہٕ چہِ زندگی خٲطرٕ کرن عمل۔ بڑِ ون، مرنہٕ پتہٕ چہِ زندگی خٲطرٕ کرن۔ پتہٕ فرماوان، والعاجز من اتبع نفسہ ہواہا وتمنی علی اللہ۔ عٲجِز چھُ سُہ، بیوقوٗف چھُ سُہ۔ شاباش، بیوقوٗف چھُ ییٚمۍ اِنسانن پننِس نفسس امِچ غلٲمی کٔر اور امہِ پتہٕ تھوٚوُن تمنا خۄدایس پٮ۪ٹھ۔ امہِ پتہٕ تھوٚوُن تمنا کہِ خۄداوندِ کریم کرِ مےٚ دٲخلِ جنت، خۄدا کرِ مےٚ دستگیری، خۄدا کرِ مےٚ یٲری۔ حالانکہ اعمال کِتھ چھِس؟ یہِ چھُ نفسُک کیٛاہ بنیومُت؟ غلام۔ ہاں، کیٛاہ چھُ بنیومُت؟ یہِ روٗد گۄناہ کران، یہِ روٗد غلطی کران، یہِ روٗد یِم سٲری ساوٕ خطا کران۔ مگر دانا فرمو، دانائی غیب پیغمبر محمد رسول اللہ فرمون، سُے انسان چھُ دانا، ییٚمۍ انسانن نفسس رٲچھ کٔر، أمِس دیُتُن نہٕ غلطی منٛز شٲمِل گژھنہٕ کینٛہہ، اتھ دیُتُن نہٕ گۄناہس منٛز شٲمِل گژھنہٕ کینٛہہ، اتھ دیُتُن نہٕ اللہ تبارک و تعالیٰ سٕنٛدِ ناراضگی ہُنٛد شٲمِل گژھنہٕ کینٛہہ، اتھ دیُتُن نہٕ حضورن ہٕنٛدِ نافرمٲنی منٛز شٲمِل گژھنہٕ کینٛہہ۔ یہِ فرمو دانائی غیب پیغمبر محمد عربی صلی اللہ علیہ وسلمن، یِہوٚے چھُ دانا انسان، ییٚمۍ پننِس وطنس بیٚہنس نظر ترٲو، امہِ پتہٕ بنیو نہٕ نافرمانی خۄدا تہٕ نافرمانی محمدی۔ بڑِ بڑِ ون صلی اللہ۔ وۄنۍ تھاو توجہ۔ انسان کرِ گۄناہ۔ بڑِ ون، انسان کرِ۔ عٲرف چھُنہ عٲرف۔ عٲرف چھُ دپان ولایت چھنہٕ میلان نیکیو سۭتۍ تیٖژاہ کینٛہہ، ییٖژاہ ولایت چھِ میلان انسانس گۄناہو نِش بچنہٕ نِش۔ ہے، تۄہہِ چھا توجہ اورٕ؟ ییٖژاہ ولایت انسانس چھِ میلان گۄناہ نِش بچنس۔ کتھ گۄناہ نِش؟ بڑِ بڑِ ؤنِو، گۄناہ نِش۔ تیٖژاہ ولایت چھِ انسانس نیکیو سۭتۍ میلان کینٛہہ، ییٖژاہ ولایت چھِس میلان گۄناہ نِش بچنس۔ أمِس آو حرام، یہِ بچاو۔ أمِس ٲس برونٛٹھ کنہِ بے حیٲیی، أمۍ بچٲو پنٕنۍ أچھ، أمۍ بچٲو پنٕنۍ گوش غٲبتہٕ نِش، أمۍ بچٲو پنٕنۍ زبان بد کلٲمی نِش۔ یوٗتاہ انسانس مقامات گۄناہ نِش بچنس چھِ میلان، تیٖتیٛاہ مقامات چھِس نہٕ نیکی کرنس میلان۔ بٔڑ ولایت چھِ انسان بچایہِ پنُن پان کٕمو نِش؟ بڑِ بڑِ ون، کٕمو نِش؟ بیٚیہِ ون بڑِ پہمتھ، کٕمو نِش؟ وٕچھ، اگر ژےٚ گۄناہ کوٚرُتھ، اتھ گۄناہس چھُ اللہ تبارک و تعالیٰ فرماوان، اتھ چھِ مےٚ ژور گواہ بنٲومٕتۍ۔ کۭتیاہ؟ کٔژ گواہ؟ اکھ گواہ فرماوان، گۄڈٕنیُک گواہ بنوو مےٚ انسانس یہِ پنُن نامہ اعمال۔ انسان سُنٛد نامہ اعمال، یہِ چھُس گۄڈٕنیُک گواہ۔ انسانن کۄس غلطی کٔر زندگی منٛز؟ قرآن مجید کران بیان، اذا الصحف نشرت۔ قیامتُک میدان ییٚلہِ واتہِ، یہِ نامہ اعمالن ہٕنٛز فایل گژھِ یَلہٕ۔ شاباش، نامہ اعمالن ہٕنٛز فایل گژھِ۔ گۄڈٕنیُک گواہ چھُ چٲنِس گۄناہس یِہوٚے نامہ اعمالن ہٕنٛز کِتاب۔ اوے ییٚلہِ پران اوس یہِ آیت امیر المومنین حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ فرماوان، یِمن پٮ۪ٹھ ٲس غشی ہٕنٛز حالت طٲری گژھان، یِم ٲسۍ نہٕ اَمہِ آیتُک یہِ مفہوم ہٮ۪کان سٲلِتھ کینٛہہ۔ ییٚمہِ ساتن یِم بوزان ٲسۍ کہِ اللہ اکبر، قیامت کہِ دۄہ میٲنۍ نامہ اعمال گژھن یَلہٕ در دربارِ ذاتِ پاکِ حضرت۔ مطلب، بڑِ ون اکہِ لٹہِ سبحان اللہ۔ حضورن ہٕنٛدِ لولہٕ ون اکہِ لٹہِ۔ گۄڈٕنیُک گواہ کُس چھُ؟ بڑِ بڑِ ون کُس؟ نامے۔ دوٚیِم گواہ، یہِ چھُ سُہ نامے اعمالن ہٕنٛز کِتاب۔ ییٚلہِ ژٕ نرِ آسکھ چھلان، کیٛاہ آسکھ چھلان؟ دُعا کیٛاہ چھُ منٛگُن؟ اللہم آتنی کتابی بیمینی۔ پروردگارا، کر کتھ سۭتۍ بڑِ؟ کیٛاہ؟ پروردگارا، میٲنۍ نامہ اعمالن ہٕنٛز کتاب دِکھ، یہِ دیٖزِ مےٚ دٔچھنِس اتھس کٮ۪تھ۔ کتھ منٛز؟ بڑِ بڑِ ون، کتھ منٛز؟ یِمن یی نہ دِنہٕ عزتہٕ سان، یِمن دٔچھنِس اتھس کٮ۪تھ آسہِ۔ مگر وۄنۍ یِم گۄناہ گار ٲسۍ، یِم بے نماز ٲسۍ، یِم مٲلِس ماجہِ نافرمان ٲسۍ، یِم ڈرگ ایڈکٹ ٲسۍ، یِم شراب چٮ۪وان وٲلۍ ٲسۍ، یِم یِمن نشیلی ادویاتن منٛز مبتلا ٲسۍ، تِمن متعلق کیٛاہ فرمانہٕ؟ فرمانہٕ کھووُر اتھٕ آو شِکمہٕ مٔنٛزۍ کڑنہٕ، پٔتۍ کِنی کھوورِس اتھس کٮ۪تھ نامہ اعمالن ہٕنٛز کتاب دِنہٕ۔ اوے ہیٚچھنونکھ حضوٗرن دعا، دوٚپنَے ییٚلہِ وضوٗ آسکھ کران، نَرِ ٲسۍ چھلان، رۄبس ٲسۍ دٔچھِنۍ نٔر چھلنہٕ وِزِ دعا منٛگان، پروردگارا، ییٚلہِ مےٚ نامہ اعمالن ہٕنٛز کتاب دِکھ، سۄ دیٖزِ مےٚ کتھ اتھس کٮ۪تھ؟ کتھ کر بڑِ، کتھ اتھس؟ ولا بشمالی، کھوورِس اتھس کٮ۪تھ دیٖزٮ۪ن مےٚ نامہ اعمالٕچ کتاب۔ وۄنۍ کوٚرُتھ ژےٚ گۄناہ، بسترس منٛز گۄناہ، کٲجس منٛز گۄناہ، دُکانس پٮ۪ٹھ گۄناہ، تمہیں خیال ہے شاید کوئی گواہ نہیں ہے۔ رۄب دپان، نامہ اعمالن ہٕنٛز کتاب لیکھنہٕ خٲطرٕ چھِ مےٚ دۄن شانن پٮ۪ٹھ زٕ رائٹر تھٲومٕتۍ ڈیوٹی پٮ۪ٹھ لٲگِتھ۔ تۄہہِ چھا توجہ مےٚ کُن؟ زٕ رائٹر چھِ مےٚ تھٲومٕتۍ، لیکھن وٲلۍ چھِ مےٚ تھٲومٕتۍ۔ گۄڈٕنیُک گواہ کیٛاہ چھُ وۄنۍ گۄنس؟ بڑِ بڑِ ون، گوٚو نامے یہِ کتاب۔ دوٚیِم آو بیان کرنہٕ۔ دوٚیِم گواہ انسانس چھِ سورہ انفطار 10 کتھ 22ہِم آیت۔ وَإِنَّ عَلَيْكُمْ لَحَافِظِينَ كِرَامًا كَاتِبِينَ يَعْلَمُونَ مَا تَفْعَلُونَ۔ رۄب دپان، زٕ ملٲیِک چھِ مےٚ ڈیوٹی پٮ۪ٹھ تھٲومٕتۍ۔ کتھ پٮ۪ٹھ؟ بڑِ بڑِ ون، کتھ پٮ۪ٹھ؟ پروردگارا، یِہٕنٛز کٲم کیٛاہ؟ دوٚپُن، يَعْلَمُونَ مَا تَفْعَلُونَ، جو کچھ آپ کر رہے ہو یہ لکھتے رہتے ہیں۔ شاباش، یہِ کیٛاہ چھِ آسان؟ یِم چھِ لیکھان۔ دٔچھنیُک سائیڈ کیٛاہ لیکھان؟ کھوورُک سائیڈ کیٛاہ لیکھان؟ اوے یۄس تورات گٔے نٲزِل کٔمِس پٮ۪ٹھ؟ موسیٰ علیہ السلامس پٮ۪ٹھ۔ کٔمِس پٮ۪ٹھ؟ جواب دِیِو لولہٕ سان، کٔمِس پٮ۪ٹھ؟ یہِ چھُ اَکہِ دۄہ پران اَتھ منٛز حضوٗرن ہٕنٛدۍ اُمتین ہُنٛد اجر۔ سبحان اللہ۔ نبی سٕنٛدٮ۪ن غلامن ہُنٛد اجر۔ أتی چھُ پران، حضوٗرن ہٕنٛدٮ۪ن غلامن آسہِ اجر ییٚلہِ یِم گۄناہ کرن۔ کیٛاہ کرن؟ بڑِ ون، کیٛاہ کرن؟ گۄڈے آسہِ نہٕ ملٲیکس اجازت گۄناہ لیکھنس کینٛہہ۔ رۄب چھُ دپان، پرٛٲرِو حالس، خبر گۄناہس ما منٛگہِ معٲفی۔ تُہۍ نے ونٲنی چھِو سبحان اللہ۔ پرٛٲرِو حالس، خبر معٲفی ما منٛگہِ۔ تیٚلہِ پیٚیہِ نہٕ لیکھنٕچ ضروٗرت۔ مگر وۄنۍ چھُ نیتٕے یٲژ کران، بہٕ کرٕ نیک عمل۔ فرماوان چھُ خدا، وُنہِ کٔر نہٕ أمۍ عمل کینٛہہ، نیتٕے یٲژ کٔرٕن، أمِس ژھٕنِو نیک عمل نامہ اعمالس لیکھِتھ۔ موسیٰ ییٚلہِ یہِ عظمت چھُنہ بوزان توراتس منٛز نبی سٕنٛدٮ۪ن اُمتین ہٕنٛز، أمِس ژوٚل کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، کاش! کیٛاہ ووٚنُن؟ بہٕ تہِ آسہٕ ہا نا غلامِ محمدی عربی۔ بڑِ بڑِ ون، بہٕ تہِ آسہٕ ہا نا غلامِ محمدی۔ ڈیکا بوڑ کیٛاہ چھُ سُے نیک نٲمی۔ ڈیکس یس لوٚگ حظ چون داغ غلٲمی۔ علیک یا رسول۔ تلا اتھ کڑ نٮ۪بر، ون یا رسول اللہ، مےٚ کٔرۍ زٮ۪م دستگیری روزِ رٔٹِتھ محکم بہٕ چھُس دم چونُے اللہ۔ اکھ مسافر، منزل میونُے چھُ عربستان۔ چون اکہِ لٹہِ ؤنۍ تو بڑِ سبحان اللہ۔ وۄنۍ چھُ دوٚیِم گواہ۔ کٕم؟ کرامن، بڑِ بڑِ ون، کرامن۔ اوے پیوم اکھ ولی یاد۔ ون یہِ ولی اوس واریاہ کم کھٮ۪وان۔ کیٛاہ اوس کھٮ۪وان؟ نہ، بڑِ بڑِ ون، کیٛاہ اوس کھٮ۪وان؟ ییٚتہِ فرموو نا شاہ ہمدان صٲبن، دوٚپُن، "لولا آکل سنت حبیبی لا آکل فی الحیاتی۔" If the eating was not the holy tradition of beloved Prophet Muhammad sallallahu alaihi wasallam, Shah Hamdan will never eat a single piece of food throughout his life. I am eating only because it is a tradition of Prophet Muhammad sallallahu alaihi wasallam. Shah Hamdan دپان، دوٚپُن، نبی سُنٛد سُنت چھُ تناول کرُن۔ اگر نہٕ حضوٗرن کھیوٚمُت آسہِ، پوٗرٕ زندگی کھٮ۪مہٕ ہاو نہٕ اکھ رَژھ تہِ کِہیٖنۍ۔ نہ، بڑِ ون سبحان اللہ۔ سٲنۍ کتھ چھِ بدل۔ اسہِ گٔے تُجہِ اکہِ پرٛاژٕ، مسالہٕ ژۄچہِ، تِلہٕ مۄنجہِ، بڑِ ون بریانی۔ پوٚز چھا کِنہٕ اپُز؟ تۄہہِ چھا توجہ مےٚ کُن؟ مگر یہِ ولی خدا، یہِ چھُ کھٮ۪وان ریٚتۍ کران اختیار، دۄیہِ ریٚتۍ کران اختیار۔ أمِس آو سوال کرنہٕ، دلیل کیٛاہ؟ دوٚپنکھ، ییٚلہِ انسان کھٮ۪وان چھُ، قضایہِ حاجتہِ چھےٚ پٮ۪وان ضروٗرت، توجہ تھٲیِو۔ پتہٕ چھُ انسانس پٮ۪وان بیت الخلا گژھُن، تتہِ چھُ انسانس پٮ۪وان پلو بۄن والُن، شرم گاہ چھُ نٔنۍ گژھان۔ بہٕ چھُس منٛدچھان یِمن ملٲیکن تھی بار بار پنٕنۍ شرم گاہ ہاونس۔ بہٕ چھُس منٛدچھان، مےٚ چھُ شرم یِوان کٕمن؟ کرامن، بڑِ بڑِ ون، کرامن، کرامن کاتبینن ہٕنٛز۔ ان کی مجھے شرم آتی ہے۔ مگر سٲنۍ حالت کیٛاہ چھِ، وہ آپ خود اندازہ کر سکتے ہو۔ دوٚیِم گواہ، ترٛیٚیِم گواہ فرماوان سورہ یاسین۔ کُس فرماوان؟ الیوم نختم علی افواہہم۔ او قیامتُک دۄہ آسہِ سُہ دۄہ، مول پلہِ زن گوٚبرس، تمی گٹہٕ کارے، صبر روزِ نہٕ صٲبرس، تِم تہِ کھٮ۪ن تراس۔ قیامتُک دۄہ آسہِ سُہ دۄہ، رۄب فرماوان، از کرٕ بہٕ چٲنۍ زبان بند۔ زبان کیٛاہ کرٕ؟ پروردگارا، تیٚلہِ کیٛاہ؟ دوٚپُن، کتھٕ لاگہِ پانے کلام کرُن۔ کتھٕ لاگہِ پانے، بڑِ بڑِ ون، اتھٕ لاگہِ پانے، اتھٕ کرِ کلام، مےٚ کتہِ کٔر ژوٗر، مےٚ کتہِ لیٚچھ غلط۔ أچھ کرِ پانے کلام، مےٚ کتہِ وُچھ حرام۔ کن کرِ پانے کلام، مےٚ کتہِ بوٗز غیبت۔ گوٚو ترٛیٚیِم گواہ۔ شاباش۔ کٔژِم؟ چھِ انسانس جسمٕکۍ اعضا۔ انسانس چھِ پننہِ جسمٕکۍ تان۔ کٔژِم گواہ؟ بڑِ ون، کٔژِم گواہ؟ گۄڈٕنیُک نامے، دوٚیِم کرامن، ترٛیٚیِم آو بیان کرنہٕ انسانس پنٕنۍ جسمٕکۍ اعضا۔ شاباش، جسمٕکۍ۔ مگر ژوٗرِم کرن بیان۔ اللہ اکبر۔ یومئذ تحدث اخبارہا۔ دوٚپُن، قیامتُک دۄہ آسہِ سُہ دۄہ، یہِ زٔمیٖن یی برونٛٹھ کُن اننہٕ۔ کیٛاہ یی اننہٕ؟ پروردگارا، کرُن کیٛاہ؟ دوٚپُن، زٔمیٖن لاگہِ پانے خبر بیان کرٕنۍ، کٔمۍ کتٮ۪تھ کٔژ غلطی کٔر، زٔمیٖن لاگہِ پانے یہِ سورُے کلام بیان کرُن۔ ژٕ ونہاکھ مےٚ کٔر نہٕ غلطی، مگر پروردگارن چھُنہٕ نہٕ اکوے گواہ کینٛہہ تھوومُت، زٕے گواہ تھٲومٕتۍ کینٛہہ، ترٛے گواہ تھٲومٕتۍ کینٛہہ۔ کٔژ گواہ؟ یِم گٔے نا ژور۔ بڑِ ون، یِم گٔے نا۔ مگر بیٛاکھ چھُ گواہن ہُنٛد گواہ۔ سُہ وَنہِ، یعلم خائنۃ الاعین وما تخفی الصدور۔ دوٚپُن، چانٮ۪ن أچھن ہٕنٛز خیانت تہِ چھُ خدا زانان۔ چٲنِس دِلس منٛز کٕم رایہِ وۄتھن، چانٮ۪ن دِل کٮ۪ن اتھاہ گہرٲین منٛز کُس غلط خیال وۄتھِ، یہِ چھَنہٕ بٲژس تہِ ژےٚ پَے کینٛہہ، مٲلِس ژےٚ پَے کینٛہہ۔ دوٚپُن، مگر اَمہِ خیال نِش چھِ باخبر ذاتِ پاکہِ حضرتِ۔ وۄنۍ کٔژ گواہ آے؟ بڑِ ون، کٔژ گواہ؟ اکھ شخصا اکھ آو ابراہیم بن ادہمس نِش۔ رحمت اللہ۔ دوٚپنس، حضرت، مےٚ وَن تہٕ کانٛہہ وَتھا اکھ، بہٕ کرٕ ہاو گۄناہ تہِ، مگر سزا تہِ گوٚژھُم نہٕ پیوٚن تُلُن کینٛہہ۔ سبحان اللہ وَن بڑِ پہن۔ نہ، ییٚتہِ چھِ عاشقٕے یٲتۍ، عاشقن ہٕنٛدۍ پٲٹھۍ ؤنِو سبحان اللہ۔ بہٕ کرٕ ہاو گۄناہ تہِ، مگر سزا گوٚژھُم نہٕ پیوٚن تُلُن کینٛہہ۔ ابراہیم بن ادہم دوٚپنس، یہِ چھُ سہل کتھ، بہٕ وَنَے ژےٚ اتھ جواب۔ دوٚپنس، گۄڈٕنیُک چیٖزا کیٛاہ وَن؟ دوٚپنس، ژٕ آس خۄداے سٕنٛدٮ۪ن نظرن دوٗر کران گۄناہ، ییٚتٮ۪تھ نہٕ خۄدا وٕچھی۔ ییٚتٮ۪تھ نہٕ خۄدا، کتھ کر بڑِ، ییٚتٮ۪تھ نہٕ خۄدا۔ دوٚپنس، ہے، سۄ کۄس جاے چھِ ییٚتٮ۪تھ نہٕ خۄدا وٕچھِ؟ فَأَيْنَمَا تُوَلُّوا فَثَمَّ وَجْهُ اللَّهِ۔ آپ جہاں کہیں بھی جاؤ گے، وہاں پر لاکھوں پاؤ گے، وہاں اللہ ہی اللہ ہے۔ دوٚپنس، it is not possible، یہ ممکن ہی نہیں ہے۔ بہٕ ہٮ۪کہٕ کُنہِ کانٛہہ جایا دُنیاہَس منٛز لٔبِتھ ییٚتہِ نہٕ مےٚ خۄدٕے وٕچھِ؟ یہِ چھُنہٕ مُمکِن۔ کتھ کر بڑِ، یہِ چھُنہٕ مُمکِن۔ یہِ چھُنہٕ مُمکِن کینٛہہ۔ بہٕ ہٮ۪کہٕ تَمہِ آیہِ گۄناہ کٔرِتھ۔ اللہ اکبر، توجہ تھاو مےٚ کُن۔ مگر اَسہِ چھُ یہِ احساس روومُت۔ تۄہہِ چھا توجہ سارنٕے؟ پٔتمٮ۪ن چھا توجہ؟ اَسہِ روو یہِ احساس۔ اَسہِ کَرِ ژوٗرٕ۔ اَسہِ چھُ شراب۔ أسۍ گٔے ڈرگسن منٛز مبتلا۔ 15 لچھ لڑکہٕ کورِ چھِ کٔشیٖرِ منٛز وٕنکٮ۪ن ڈرگ ایڈکٹ بنیمٕژ۔ سرینگرس منٛز چھِ کورِ وٕنکٮ۪نس لڑکن تہِ برونٛہہ ڈرگسن منٛز۔ تۄہہِ چھا توجہ سارنٕے؟ مگر اَسہِ کر کٔرۍ یِم گۄناہ؟ ؤنِو بڑِ، اَسہِ کر کٔرۍ یِم؟ ییٚلہِ اَسہِ احساس روو، ہمیں کوئی دیکھنے والا ہے۔ أمۍ دِژ مٲلِس ماجہِ دَبے موٗجوٗب، لیٚکھ کڑنسے موٗجوٗب۔ ییٚلہِ أمِس احساس چھُ، کوئی دیکھنے والا ہے۔ There is a supreme power. He is analyzing each and every moment, whatever is happening, wherever in the world. وہ دیکھ رہا ہے، اسے تمام چیزوں کا ادراک ہے، احساس ہے، دیکھ رہا ہے۔ اوے چھُ محمد محمود غزنوی، اے جوان توجہ تھاو۔ محمودی، تۄہہِ چھا توجہ مےٚ کُن؟ أمِس اوس ٹوٹھ پننیو وزیرو منٛز اکھ وزیر، تٔمِس کیٛاہ اوس ناو؟ محمد بن ایاز۔ کیٛاہ اوسُس ناو؟ ہُمن کھٔژ نا شرارت باقین، یہِ کیٛاہ چھُ أمِس ٹوٹھ؟ یہِ کیٛاہ چھُ أمِس ٹوٹھ؟ أمۍ ہیٚچھنٲے۔ أمۍ اوٚن کۄکر، بیٚکہِ دۄہ دِژٕن سارنٕے اکھ اکھ، دوٚپنکھ، "یہِ ژھٕنۍزیو مٲرِتھ، مگر شرط چھُو، تَتھ جایہِ مٲرۍزیو ییٚتٮ۪تھ نہٕ خۄدا آسیو کِہیٖنۍ۔" بڑِ وَنہِ، ییٚتٮ۪تھ نہٕ خۄدا آسیو کِہیٖنۍ۔ فرماوان، بیٚکہِ دۄہ چھِ پکان سٲری کۄکر پوٗتۍ مٲرۍ مٲرۍ۔ أکۍ دوٚپ، "مےٚ کوٚر باتھ روٗمَس منٛز، تَتہِ آسہِ نہٕ کِہیٖنۍ۔" بیٚکہِ دوٚپ، "مےٚ کوٚر پوٚت کُٹھِس منٛز، تَتہِ آسہِ نہٕ خۄدا کِہیٖنۍ۔" اور آیا، أمِس چھُ زِندَے کۄکر پوٗت اَتھَس منٛز۔ بیٚیہِ ووٚن سبحان اللہ بڑِ۔ ہُمن ترٛٲوٕن نظر، دوٚپنکھ، "تۄہہِ کیٛاہ کوٚروٕ؟" دوٚپنس، "اَسہِ حظ وٲتۍ باتھ روٗم، اَسہِ دوٚپ، تَتہِ آسہِ نہٕ کِہیٖنۍ، اَسہِ چھُ مٔکریار تَتہِ۔" بیٚکہِ دوٚپُس، "پوٚت کُٹھِس منٛز، تَتہِ حظ ٲس نہٕ لایٹٕے۔" مےٚ دوٚپ، "تَتہِ آسہِ نہٕ کِہیٖنۍ۔" بیٚیہِ ووٚنُس بدل کانٛہہ وجہ۔ ایازو، ژےٚ کیٛازِ اوٚنُتھ کۄکر پوٗت یِتھَے پٲٹھۍ واپس؟ دوٚپنس، بادشاہ، بہٕ پھیرییس واریاہس، مگر اتہِ یتھ جایہِ تہِ ووتُس، تتہِ وُچھ مےٚ، تتہِ اوس خۄدا وُچھان، اوے آوُس واپس یِتھے پٲٹھۍ کۄکر پوٗت مارنہٕ ورٲے۔ محمد غزنویَن فرمونکھ، دوٚپنکھ، میانیو وزیرو، یِہوے چھُ وجہ، امے اخلاص موٗجوٗب، امے نیت صحیح آسنہٕ موٗجوٗب چھُ مےٚ ساروِیو کھۄتہٕ وزیرو منٛز یِہوے وزیر زیادٕ ٹوٹھ۔ مگر ابراہیم بن ادہم فرماوان أمِس جوانس، ییٚمۍ جوانن ووٚننس، مےٚ دِتہٕ کانٛہہ وتھا بیان کٔرِتھ، بہٕ کرٕ ہاو گۄناہ تہِ، ہاں، بہٕ کرٕ ہاو، بیٚیہِ گژھٮ۪م نہٕ سزا گوٚژھُم نہٕ میلُن۔ دوٚپنس، گژھ کر تتٮ۪تھ، ییٚتنس نہٕ خۄدا آسہِ۔ دوٚپنس، یہِ چھُنہٕ مُمکِنٕے۔ بڑِ وَن، یہِ نے چھُنہٕ۔ دوٚپنس، تیٚلہِ وَنے بہٕ بیٛاکھ کتھ، خۄداے سُنٛد رِزق ما آسہِ کھٮ۪وٲنی؟ ہاں، ہاں، خۄداے سُنٛد رِزق ما آسہِ؟ ییٚلہِ خۄدا وَنی پگاہ گۄناہ کیٛازِ کوٚرُتھ، دٔپۍزٮ۪س، مےٚ نے چون کھیوٚوُے تہٕ اَدٕ کوٚرُم تہٕ کوٚرُم۔ دوٚپنس، خۄداے سٕنٛدِ رِزقہٕ ورٲے کیٛاہ کھٮ۪تھ؟ وما من دابة في الأرض إلا على الله رزقها۔ دنیا میں کوئی ایسا جاندار نہیں ہے ییٚمہِ سٕنٛدِ رِزقُک ذِمہٕ دار چھُنہٕ پانے ذاتِ پاکِ حضرت اللہ۔ ژےٚ ما چھُے خیال بہٕ بنیاوُس مُلٲزِم، بہٕ بنیاوُس تاجر، بہٕ بنیاوُس فلٲنی چیٖز؟ اس میں رزق نہیں ہے۔ کۭتیاہ مُلٲزِم تِم یِوان 1.5 لچھ تنخواہ، مگر نوٗن کھٮ۪نس چھُ پرہیز، کھنڈس چھُ پرہیز۔ تیٚلہِ کیٛاہ؟ سِول ہاکھ چھُ کھیوٚن یا آبہٕ قطرٕ تہٕ آبہٕ قطرٕ یوت وٕشنٲیِتھ چھُ کھیوٚن۔ تۄہہِ چھا توجہ مےٚ کُن؟ کیٛازِ؟ مُلازمتس منٛز چھُنہٕ چون رِزق، مٔزوٗرِ منٛز چھُنہٕ چون رِزق۔ رِزق چھُ پروردگار سٕنٛدِس دستہِ۔ شاباش، پروردگار سٕنٛدِس دستہِ۔ دوٚپنس، میانہِ پیٖرا، یہِ چھُنہٕ پاسِبلٕے۔ بہٕ گژھٕ ہا تتھ جایہِ ییٚتہِ نہٕ خۄدایے چھُ، مگر ییٚتنس تہِ گژھٕ تتہِ چھُ خۄدا۔ بہٕ کھٮ۪مہٕ تہٕ مگر کھٮ۪مہٕ کیٛاہ؟ یہِ کینٛژھا چھُ دُنیاہس منٛز، یہِ چھُ خۄدایہِ سُنٛدُے رِزق۔ شاباش، یہِ چھُ خۄدایہِ سُنٛدُے۔ ترٛیٚیِم فرمونس، دوٚپنس، تیٚلہِ نیر خۄداے سٕنٛدِ سلطنت نٮ۪بر۔ ییٚلہِ خۄدا ونی، پگاہ قیامت کہِ دۄہ گۄناہ کیٛازِ کوٚرُتھ؟ دٔپزٮ۪س، بہٕ اوسُس نہٕ چٲنِس ملکیتس منٛز کینٛہہ، بہٕ اوسُس تمہِ نٮ۪بر درٛامُت۔ أمۍ دیُتُس واپس جواب، الملک للہ والحکم للہ۔ سٲرٕے پادشٲہی چھےٚ ذاتِ ذوالجلال حضرت اللہ۔ تبارک الذی بیدہ الملک وہو علی کل شیء قدیر۔ بابرکت چھےٚ سۄ ذات، ییٚمہِ سٕنٛدِس دستِ قدرتس منٛز تمام بادشٲہی چھےٚ۔ اس لیے تٔمۍ سٕنٛدٮ۪ن بادشٲہی ہٕنٛدٮ۪ن حدوٗدن نٮ۪بر ہٮ۪کہٕ نہٕ بہٕ نیٖرِتھ۔ دوٚپنس، تیٚلہِ کیٛاہ کر؟ دوٚپنس، ییٚلہِ ملک الموت یی، ییٚلہِ ملک الموتس دٔپۍ زِ قرار کر۔ کیٛاہ وَنس؟ 10 منٹ، ییٖتِس کالس کٔرۍ زِ توبہٕ، مال کٔرۍ زِ خۄداے سٕنٛدِ وتہِ منٛز خٲرات۔ دوٚپنس، سُہ چھا پاے تھاوان؟ ییٚلہِ ملک الموت یی، سُہ چھُنہٕ پاے تھاوان۔ دوٚپنس، تیٚلہِ نہٕ ییٚتہِ ہٮ۪ککھ کٔرِتھ۔ تیٚلہِ ییٚلہِ نکیٖر منکر قبرِ منٛز یِنَے، تِمن کیٛاہ وَنکھ؟ تِمن دیٖزٮ۪ن قبرِ منٛز اَژنَے۔ بڑِ وَن، تِمن دیٖزٮ۪ن قبرِ منٛز۔ دوٚپنس، حضرت، کِژھ کتھ چھِو کران؟ یہِ کٔمِس دُنیہکِس طاقتور انسانس چھُ پاسِبل، سُہ ہیٚکہِ نہٕ نکیٖر منکرن قبرِ منٛز أژِتھ دِنہٕ؟ ہاں، ؤلین ہٕنٛز کتھ چھِ بدل۔ بڑِ وَن سبحان اللہ۔ جنید بغدادی رحمت اللہ علیہ۔ تۄہہِ چھا توجہ مےٚ کُن؟ بڑِ وَن اکہِ لٹہِ سبحان اللہ۔ یہِ ییٚمہِ ساتہٕ گُزریٛاو، یہِ ییٚمہِ ساتہٕ مُریٖدو وُچھ خوابس منٛز، پیٖرا، کیٛاہ حض بنیٛاو قبرِ منٛز؟ دوٚپنکھ، اورٕ آے مےٚ نکیٖر منکر یہِ حض سوال جواب کرنہٕ خٲطرٕ۔ مےٚ دوٚپمکھ، ہو ملکو، یِمو ووٚن، من ربک، خۄدا کُس چھُ؟ مےٚ دوٚپمکھ، تُہۍ کم سا چھِو؟ یِمو دوٚپ، ملائک۔ مےٚ دوٚپمکھ، کتہِ پٮ۪ٹھ ہو؟ دوٚپُکھ، آسمان پٮ۪ٹھ۔ دوٚپمکھ، ہو، تُہۍ ہو آسمان پٮ۪ٹھ یوٗتاہ سفر ژٔٹِتھ، تۄہہِ گوٚو نہٕ خۄدا مٔشِتھ کِہیٖنۍ۔ بہٕ ژاوُس 2.5 گز اندر میٚژِ تل تہٕ مےٚ کتہِ گژھِ ییٖتسٕے کالس مٔشِتھ؟ بڑِ وَن، مےٚ کتہِ گژھِ ییٖتسٕے کالس؟ اوے چھُ لیکھان اشرف علی تھانوی دیوبندی مکتبِ فکرُک امام۔ ییٚلہِ دستگیٖر صٲبٕنۍ دٔبۍ ووٚن قبرِ منٛز، دوٚپنکھ، او نکیٖر منکرو، آپ کیا سوال مجھ سے کرو گے؟ بس میرے پاس ایک جواب ہے، بہٕ چھُس دستگیٖر صٲبُن دوٚب۔ اور اشرف علی تھانوی لیکھان، اتھ سوال کِس جوابس پٮ۪ٹھ دِژٕکھ أمِس معٲفی۔ یہِ گوٚو قبرِ منٛز آزاد۔ بڑِ وَن، یہِ گوٚو قبرِ منٛز۔ مگر پتہٕ کران پانے ایکسپلینیشن، انٹرپریٹیشن، وضاحت۔ امیُک مدعا تہٕ مقصد کیٛاہ اوس؟ مدعا اوس یہِ، ہو نکیٖر منکرو، یُس دستگیٖر صٲبُن دوٚب آسہِ، تٔمِس آسہِ نا پَے رۄب کُس چھُ؟ تٔمِس آسہِ نا پَے دیٖن کیٛاہ چھُ؟ تٔمِس آسہِ نا پَے رسول کُس چھُ؟ تۄہہِ چھا توجہ مےٚ کُن؟ نہ، بڑِ وَن اکہِ لٹہِ سبحان اللہ۔ جس کی سنگت شاہ جیلان سے ہو، جس کی صحبت شاہ جیلان سے ہو، اور یاد رکھنا، یہ صحبت خالی چھٹی صدی ہجری کے لیے مختص نہ تھی۔ یہ صحبت چھُ صاحب قلائد الجواہر بیان کران، محمد یحییٰ تادوی، یُس دستگیٖر صٲبٕنۍ سیرتٕچ عظیٖم کتاب چھِ۔ فرموون، دستگیٖر صٲبن فرموو، قیامت کِس دۄہس تام یُس انسان یُتُے ونہِ، بہٕ چھُس دستگیٖر سُنٛد مُریٖد، سُہ تہِ چھُ تَمے ساتہٕ دستگیٖر سٕنٛدٮ۪ن مُریٖدن منٛز شٲمِل گژھان۔ جو بس اتنا کہے، میں دستگیر کا مرید ہوں، بہٕ چھُس دستگیٖر سُنٛد مُریٖد۔ فرماوان، سُہ چھُ تَمے ساتہٕ دستگیٖر سٕنٛدٮ۪ن مُریٖدن منٛز شٲمِل۔ بوز دستگیٖریا، قٲدریا، دستگیٖر سُنٛد ختم پرن واریاہ۔ پتہٕ فرماوان دستگیٖر عالم، دوٚپُن، مےٚ ہیوٚت خۄدایس وعدٕ۔ کیٛاہ ہیوٚتمس؟ پروردگارس ہیوٚتُم وعدٕ، میانہِ پیٖرو، کیٛاہ وعدٕ ہیوٚتُتھ؟ دوٚپُن، اکھ وعدٕ ہیوٚتمس یہِ، میون مُریٖد گژھِ نہٕ توبہٕ ورٲے دُنیا منٛز مرُن کینٛہہ۔ بڑِ ون، توبہٕ ورٲے دُنیا منٛز مرُن۔ میون مرید گژھِ نہٕ توبہٕ ورٲے دُنیا منٛز مرُن کینٛہہ، یہ میں نے اپنے مولا سے وعدہ لیا ہے۔ فرماوان وۄنۍ یِم موضوعس کُن واپس۔ جوانس ییٚلہِ یِم سارے کتھٕ ونہِ کٔمۍ؟ ابراہیم بن ادہم۔ کتھ کٔرِو، ابراہیم بن، کٔرِنس سارے کتھ اکہِ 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 بیان۔ امہِ پتہٕ فرمونس جوانن، ہُتھ تہِ نہ، یہِ تہِ چھُنہٕ مُمکِن، یہِ تہِ چھُنہٕ مُمکِن۔ دوٚپنس، ییٚلہِ نہٕ کٕہٕنۍ کتھ چھے مُمکِن، تیٚلہِ کر اکٲے کتھ، گۄناہ کرنُے ترٛاو۔ بڑِ ون، گۄناہ کرنُے۔ ژٕ ترٛاو گۄناہ کرُن۔ ژےٚ چھُے نہٕ یِمو منٛزٕ کُنہِ چیٖزٕچ پریشٲنی ہٮ۪نٕچ ضروٗرت۔ بس ایک چیز آپ کو کرنا ہے، گۄناہ کرٕنۍ ترٛاو۔ یِمو تمام معاملاتو نِشن گژھکھ آزاد۔ ہو میانہِ بایو، 2024 کہِ مسلمان بایہِ، میانہِ جوانو، میانہِ بزرگو، اسہِ کیازِ روو سکوٗن؟ اسہِ کیازِ روو قرار؟ سانٮ۪ن گرن ہُنٛد ماحول کیازِ گوٚو برباد؟ سانہِ سماجُک ماحول کیازِ گوٚو برباد؟ أسۍ کیازِ گٔے رنگ رنگ دادٮ۪ن منٛز مبتلا؟ أسۍ کیازِ گٔے بٮ۪مارٮ۪ن منٛز مبتلا؟ أسۍ کیازِ گٔے آپسی لڑایہِ جھگڑن منٛز مبتلا؟ امیُک وجہ چھُ، أسۍ ہا روٗدۍ صُبحٲے تہِ گۄنٲہی کران تہٕ شامس تہِ گۄناہ کران۔ یاد تھاو، یاد تھاو، فرماوان چھُ حدیث مبارکٕکۍ الفاظ، فرماوان، اللہ اکبر کبیرا، انسان سٕنٛدٮ۪ن گۄناہن ہُنٛد سزا ییٚتہِ أمِس قیامت پتہٕ میلہِ، تتہِ چھُ أمِس تِمن ہُنٛد سزا قبرِ منٛز تہِ میلان تہٕ دُنیاہس منٛز تہِ میلان۔ کتہِ میلان؟ ہے بڑِ ون، کتہِ میلان؟ تُہۍ ونٲنی چھِو بڑِ، کتہِ میلان؟ یہِ میلان أمِس دُنیاہس منٛز تہِ۔ بوٗزِو وارٕ۔ امام ربانی مجدد الف ثانی رحمت اللہ، یِم لیکھان مکتوبات ربانیس منٛز، دپان واریاہ ولی چھِ تِم ٲسمٕتۍ، واریاہ ولی چھِ یِمن ہٕنٛدٮ۪ن کھوورِ سایڈٕ کٮ۪ن ملکن 40، 40 ؤرین اکھ گۄناہ تہِ پیوٚو نہٕ لیکھُن کِہیٖنۍ۔ 40 ؤرین پیوٚو نہٕ اکھ گۄناہ تہِ لیکھُن کِہیٖنۍ۔ اور دستگیر عالم فرماوان، دوٚپُن، مُریٖد چھُ سُے حقیٖقی توبہٕ کرن وول، ییٚمۍ سٕنٛدٮ۪ن ملٲیکن 20 ؤرین تہِ گۄناہ لیکھنٕچ وٲرۍ واتہِ نہٕ کِہیٖنۍ۔ اس کو توبہ کہتے ہیں۔ شاباش، تتھ کیٛاہ چھِ ونان؟ گۄناہ چھِ وۄنۍ دۄن قٕسمن ہٕنٛدۍ۔ کٔژن؟ تُہۍ ما تھٔکِو؟ ہُشار چھِوا وُنہِ؟ تیٚلہِ ؤنِو سبحان اللہ اکہِ لٹہِ۔ گۄناہ چھِ وۄنۍ دۄن قٕسمن ہٕنٛدۍ۔ کٔژن؟ أکِس چھِ أسۍ ونان شرعی اصطلاحس منٛز ترکِ ماموٗر، بیٚکِس چھِ ونان فعلِ محظوٗر۔ ترکِ ماموٗر کیٛاہ گوٚو؟ خۄدایَن یہِ ووٚن کرُن، تہِ نہٕ کرنُے۔ خۄدایَن ووٚن نٮ۪ماز پرٕنۍ، گوٚبرا، ترٛاو کوٹھٮ۪ن گنٛڈ یَلہٕ۔ خۄدایَن ووٚن نٮ۪ماز پرٕنۍ، یہِ نہٕ پرنی، یہِ گوٚو ترکِ ماموٗر۔ خۄدایَن ووٚن پوٚز وَنُن، یہِ نہٕ وَننُے، یہِ گوٚو ترکِ ماموٗر۔ خۄدایَن ووٚن مٲلِس ماجہِ ہٕنٛز فرما بردٲری کرٕنۍ، ولا تقل لهما أف وقل لهما قولا كريما۔ مگر ییٚمِس مٲلِس ماجہِ ہٕنٛز خدمت نہٕ کرنی، یہِ گوٚو ترکِ ماموٗر۔ خۄدایَن ووٚن قرآن پرُن، یہِ نہٕ پرنُے، یہِ گوٚو ترکِ ماموٗر۔ خۄدایَن ووٚن روزٕ تھاونہِ، یِم نہٕ تھاونَے، یہِ گوٚو ترکِ ماموٗر۔ فعلِ محظوٗر کیٛاہ گوٚو؟ فعلِ محظوٗر گٔے سۄ کٲم، یہِ خۄدایَن ووٚن نہ کرُن، خۄدایَن ووٚن تہِ کرٕنۍ۔ خۄدایَن ووٚن اَپُز مہٕ ؤنِو، أسۍ یہِ وَنُن، یہِ گٔے فعلِ محظوٗر۔ خۄدایَن ووٚن بے حیٲیی مہٕ کٔرِو، یہِ کرٕنۍ، یہِ تہِ چھُ گۄناہ، مگر کُس گۄناہ؟ فعلِ محظوٗر۔ کیٛاہ چھُ فعلِ محظوٗر؟ یِتھے پٲٹھۍ ووٚن پروردگار عالمیٖنن، شرابس نزدیٖک گٔژھۍزیو نہٕ، یہِ چیوٚن، چرس چیوٚن، ڈرگس کرٕنۍ، حرام کھیوٚن، یہِ گوٚو فعلِ محظوٗر۔ دُشوے چھِ گۄناہن ہٕنٛدۍ قٕسم، مگر ٲخروی نۄقصانات کرٕ نہٕ بہٕ وٕنکٮ۪ن بیان کینٛہہ، کیٛازِ تیٚلہِ گژھِ اَسہِ واریاہ وقت۔ بہٕ کرٕ زٕ ترٛےٚ نۄقصان بیان، کٕمن نۄقصان چھِ اِنسانس گۄناہن ہٕنٛدۍ دُنیاہس منٛز میلان۔ بوزنہٕ خٲطرٕ چھا تیار تُہۍ؟ سبحان اللہ ؤنِو اَکہِ لٹہِ۔ بوز، دُنیاہس منٛز کٕم نۄقصانات چھِس۔ گۄڈٕنیُک نۄقصان کیٛاہ؟ نہ، بڑِ وَن، گۄڈٕنیُک۔ فساد القلب وظلمته۔ أمِس چھُ دِلس وۄتھان فساد، أمِس چھُ دِل گژھان تاریٖک۔ اسے پھر ہدایت کی کرن کہیں نظر نہیں آتی ہے، اسے پھر انوارات نظر نہیں آتے ہیں، تجلیات محسوس نہیں ہوتی ہے، کشف و کرامات کے منازل سے یہ گزر نہیں سکتا ہے۔ گۄڈٕنیُک سزا، ہاں، گۄڈٕنیُک گۄناہُک چھُ انسانس دُنیاہس منٛز یہِ، یُس یہِ دِل چھُ، بڑِ وَن، یُس یہِ، I am not talking about the physical heart, which is explained by the medical science, by the subject of zoology, anatomy. بہٕ چھُس نہٕ اَمہِ دِلٕچ کَتھ کران کہِ یَتھ منٛز ٹوٗ وینٹرکلز تہٕ ٹوٗ آرِکلز چھُ۔ بہٕ چھُس تَمہِ دِلٕچ کَتھ کران یُس دِل اَتھ دِلس منٛز پروردگارن چھُ تھوٚومُت۔ جو اس دل کے اندر ایک دل ہے۔ گۄڈٕنیُک سزا چھُ گۄنہُک یہِ، انسان سُنٛد دِل کیٛاہ چھُ گژھان؟ سیاہ۔ کیٛاہ گژھان؟ اَتھ چھُ فساد وۄتھان۔ أمِس چھُنہٕ پتہٕ لچھ رۄپیہِ زیٖنِتھ تہِ سکوٗن آسان کِہیٖنۍ۔ أمِس چھُنہٕ پتہٕ اولاد ٲسِتھ تہِ سکوٗن آسان کِہیٖنۍ۔ أمِس چھُنہٕ پتہٕ رِزق ٲسِتھ تہِ سکوٗن آسان کِہیٖنۍ۔ بِلڈِنٛگ ٲسِتھ تہِ سکوٗن آسان۔ وجہ کیٛاہ چھُس؟ ہے، دِلس چھُ فساد ووٚتھمُت۔ دِلس چھُ، مگر دِلس کیٛاہ چھُ فساد وۄتھان؟ ییٚلہِ گۄناہ گژھان۔ ؤنِو بڑِ، ییٚلہِ۔ دوٚیِم آو بیان کرنہٕ انسانس قلت التوفیق، ییٚلہِ گۄناہ روٗد کران، انسانس چھُ نیکین ہُنٛد توفیقٕے چھینان ذاتِ پاکِ حضرت اللہ۔ وۄنۍ چھُنہٕ أمِس نیکی ہُنٛد توفیقٕے میلان۔ ییٚمہِ ساتہٕ یہِ گۄناہ روٗد بار بار کران، اس سے نیکیوں کا توفیق ہی پھر چھینا جاتا ہے۔ گوٚو اکھ گۄناہ چھُ أمِس باقین گۄناہن منٛز مبتلا کران۔ أمِس چھُنہٕ پتہٕ یِمن مجلسن منٛز سکوٗن میلان کینٛہہ۔ أمِس چھُنہٕ وۄنۍ قرآنس کُن رغبت میلان کینٛہہ۔ أمِس چھُنہٕ وۄنۍ دروٗدس کُن رغبت میلان کینٛہہ۔ أمِس چھَنہٕ وۄنۍ اورادِ فتحیس کُن رغبت میلان، دعایہِ صبحس کُن رغبت میلان کینٛہہ۔ کیٛازِ یہِ چھُ أمِس گۄنہُک سزا، یُس أمِس دوٚیِم سزا بیان آو کرنہٕ، قلت التوفیق، کہِ اعمالِ صالحین ہُنٛد توفیق چھُس چھیٖنِتھ نِوان ذاتِ پاکِ حضرتِ، بڑِ وَن، ذاتِ پاکِ حضرتِ۔ اوے فرماوان اکھ عٲرف، دوٚپُن، اکہِ دۄہ گٔیم اکھ غلطی۔ کیٛاہ گٔیم؟ حٲفظِ قرآن اوسُس۔ دوٚپُن، اکہِ لٹہِ ؤژھٕم بد نظر أکِس کورِ کُن۔ دپان، بس یُتھُے بد نظر ؤژھٕم، تیٖتسٕے کالس اوس مےٚ 30 وَے سپارٕ خۄدایَن مٔشِتھ کَرِمَژٕ۔ کیٛاہ کَرِمَژٕ؟ بڑِ وَن، کیٛاہ کَرِمَژٕ؟ قلت توفیق۔ ژےٚ نِیی خۄدا توفیقی وۄنۍ چھیٖنِتھ۔ ژٕ چھُکھ دپان، بہٕ مناونہٕ میٖلاد، ژےٚ چھُے خۄدایہِ توفیٖق دِوان۔ ژٕ چھُکھ دپان، بہٕ پرٕ نہٕ دعایہِ صبح، ژےٚ چھُے نہٕ خۄدایہِ توفیٖق دِوان۔ ژٕ چھُکھ ونان، بہٕ پرٕ نہٕ اوراد، ژےٚ چھُے نہٕ وۄنۍ خۄدایہِ توفیٖق دِوان۔ ژٕ چھُکھ دپان، بہٕ کھسہٕ نہٕ سُلطان سُنٛد، یہِ چھُے نہٕ خۄدایہِ ژےٚ توفیٖق دِوان۔ کیٛازِ؟ گۄنہُک سزا چھُ انسانس دُنیاہس منٛز یہِ میلان، أمِس چھُ امیُک توفیٖق نِوان چھیٖنِتھ ذاتِ پاکِ حضرتِ۔ اوے ووٚن کٔمۍ تانٮ۪تھ غٲلبن بٹوٲرۍ صٲبن، دوٚپُن، بانسی واتان پرٛٮ۪تھ دربارس، بے نصیب تتہِ چھُ حٲران۔ یہِ چھےٚ بانصیبن ہٕنٛز کتھ، یِمو پننِس دِلہٕ کِس ٲیٖنس رٲچھ کٔر، اتھ منٛز دِتُکھ نہٕ مۄکریارس دٲخل گژھنہٕ۔ جوانا جواب دِ بڑِ۔ اتھ منٛز دِتُکھ نہٕ مۄکریارس دٲخل گژھنہٕ۔ مۄکریارس، تباہی دُنیاہس، سیلفِش ڈِزایرس، یِم چیٖز کٔرِکھ نہٕ اتھ منٛز دٲخل کینٛہہ۔ فرماوان، بانسی واتان پرٛٮ۪تھ دربارس۔ یہِ واتہِ مخدوم صٲبُن تہِ، یہِ چھُنہٕ سجدٕ کرنہِ تور واتان، یہِ چھُ تتہِ خۄدا ژھانڈنہٕ خٲطرے گژھان۔ یہِ واتہِ درگاہ، یہِ واتہِ بابا ریشی، یہِ واتہِ علمدار سُنٛد۔ یہ وہاں کسی ولی کو سجدہ کرنے کے لیے نہیں جاتا ہے، یہ اس مقصد سے جاتا ہے کہ یِم چھِ تِم صاحب، یِم مقامِ حق الیقینٕکۍ فٲیض چھِ، مقامِ علم الیقین، عین الیقین کیو مقاماتو منٛز گُزریمٕتۍ چھِ۔ یہ وہ صاحب ہے جہاں پہ اللہ کے انوارات کی برسات ہوتی ہے، اللہ کے رحمت کی برسات ہوتی ہے۔ أسۍ تہِ چھِ پنٕنۍ ٹوٗپۍ وہرٲیِتھ گژھان یِمن دربارن منٛز، شاید اسہِ تہِ میلہِ امہِ اہندِ سُہ طُفیلہٕ پروردگار سٕنٛدِ رحمتُک حساب۔ وَن بڑِ سبحان اللہ۔ مگر یہِ تہِ گژھِ یاد تھاوُن، یِم کامہِ کرنٕچ علامت چھےٚ، ژےٚ چھُے پروردگار وُنہِ دِوان نیکین ہُنٛد توفیق۔ طہر کرُن، خیرات کرُن، گرس منٛز ذکرِ ہٕنٛز مجلس کرٕنۍ، مسجد منٛز صبح شامس چار قل، اورادِ فتحیہ پرٕنۍ، دعائے صبح پرٕنۍ۔ یہِ تہِ چھُے توفیق ژےٚ خداے سُنٛد، اتھ کٔرۍ زِ رٲچھ۔ شاباش، اتھ کٔرۍ زِ۔ یہِ چھُنہٕ پرٛٮ۪تھ کٲنٛسہِ توفیق آسان کینٛہہ۔ یہ بڑے کرم کے ہیں فیصلے، یہ بڑے نصیب کی بات ہے۔ گۄناہن ہُنٛد سزا چھُ انسانس دُنیاہس منٛز یہِ میلان، أمِس چھُ نیکین ہُنٛد توفیق یِوان چھیننہٕ، نمازِ ہُنٛد توفیق یِوان چھُس چھیننہٕ، روزن ہُنٛد توفیق چھُس یِوان چھیننہٕ، قرآن مجیدُک توفیق چھُس یِوان چھیننہٕ، درود و سلامُک توفیق چھُس یِوان چھیننہٕ، نیکین ہُنٛد توفیق چھُس چھینان ذاتِ ذوالجلال حضرت۔ بیاکھ آو بیان کرنہٕ، حرمان العلم والرزق والعمر۔ أمۍ سٕنٛدِس علمس منٛز چھےٚ بے برکتی گژھان۔ کتھ منٛز؟ ہے، جواب دِ سا بڑِ۔ علمس منٛز چھےٚ۔ أسۍ ٲسۍ برونٛہہ کالہِ کران یاد، اسہِ تہِ کوٚر مثال کے طور پر 10th اگر أسۍ ونو، 2005 کِنہٕ 6 منٛز۔ تۄہہِ چھا توجہ؟ تمہِ دۄہ تہِ اوس توتہِ دۄیو ترٛیٚیو تعلیٖمو دٮ۪کہٕ آو یاد گژھان۔ أزکِس شُرِس چھُ پٮ۪وان 10 تعلیٖم کٔرِتھ تہِ پتہٕ تھاوُن نرِ لیکھِتھ ایگزامنیشن ہالس منٛز۔ کیازِ أمِس چھےٚ بے برکتی گٔمٕژ گۄناہن ہٕنٛدِ سببہٕ۔ یہِ چھُنہ جوان تہِ گۄناہ کران، 8thُک لڑکہٕ تہِ گۄناہ کران، 9thُک لڑکہٕ تہِ۔ تُہۍ نے چھِو جوابٕے دِوان، کیٛاہ کران؟ 10thُک لڑکہٕ تہِ گۄناہ کران۔ 5th کِس لڑکس ییٚلہِ مٲلۍ ماجہِ فون دیُت، پتہ چھُنہٕ یِم فونن کوٚت چھُ آسان یہِ واتنومُت۔ یہِ چھُ وۄنۍ گژھان 5thسٕے منٛز بالغ۔ یہِ چھُ 8thسٕے منٛز بالغ۔ یہِ چھُ 8thسٕے منٛز بالغ۔ ذِمہٕ دار چھُس یہِ مول تہٕ موج۔ ییٚمہِ پننِس نیٚچوِس فون دیُت، کورِ فون دیُت، اگر أمِس 12thس تہِ لڑکہٕ یا کوٗر آسہِ ہے پران، یہِ گوٚژھ نہٕ تٔمِس تہِ فون الاٹ کرُن کینٛہہ۔ اگر تٔمِس کُنہِ ٹاپک سٔرٕچ کرنٕچ ضروٗرت پیٚیَس، تتھ گٲنٛٹس دیٖہَس، یا اوترٕ ٲسۍ آن لاین کلاس، تتھ گٲنٛٹس دیٖہَس، امہِ پتہٕ آسہِ أمۍ سُنٛد فون واپس رٹان۔ تۄہہِ چھا توجہ مےٚ کُن؟ مگر بیاکھ سزا چھُ گۄناہس، حرمان العلم والرزق والعمر۔ انسانس چھِ علمس منٛز کیٛاہ گژھان؟ بے برکتی۔ بڑِ ون کیٛاہ گژھان؟ علمس منٛز چھس بے برکتی گژھان، والرزق، بیٚیہِ چھس رزقس منٛز تہِ بے برکتی گژھان۔ زیٖنۍ زیٖنۍ چھُنہٕ أمِس زیننَے آسان۔ زیٖنۍ زیٖنۍ چھُ زیننَے آسان۔ تیٚلہِ ٲسۍ نہٕ از برونٛہہ 50 ؤری ییٖژاہ انکم گرن منٛز آسان کینٛہہ۔ از چھِ 10,000، 20,000، 50,000، لچھ رۄپیہِ، مگر امہِ پتہٕ چھُنہٕ دۄیہِ دُہۍ آسان کِراے تہِ أمِس مُلٲزمس چندس منٛز کینٛہہ۔ تیٚلہِ چھُنہٕ أمِس امہِ بدل تہِ مُسافِرس چھُم 10 رۄپیہِ آسان چندس کینٛہہ، مسجد کمیٹی فنڈ دِنہٕ خٲطرٕ رۄپیہِ اتھ چندس منٛز آسان کینٛہہ۔ مگر 50 ؤری پتھ ییٚلہِ گژھو، تمہِ دۄہ آسہٕ 1000 رۄپیہِ تہِ انکم، مگر یہِ اوس پوٗرٕ محلس بنڈارٕ کھیاوناوان، یارن دوستن کھیاوناوان، پننِس آل و عیالس کھیاوناوان، مگر وجہ کیٛاہ بنیو؟ أمِس انسانس گٔے رزقس تہِ بے برکتی۔ کیٛاہ گٔیَس؟ بڑِ ون، رزقس کیٛاہ گٔیَس؟ رزقس گٔیَس بے برکتی۔ اسہِ چھِ تِم مُلٲزِم تہِ نظرن تل، ہے، تۄہہِ ما کھٔژوٕ نِندٕر؟ تُہۍ چھِوا ہُشار سٲری؟ بس کینٛژن منٹن اندر کرو أسۍ اختتام۔ رزقس منٛز، ہاں شبیر صٲب، رزقس منٛز تہِ گژھِ بے برکتی۔ کتھ منٛز؟ بڑِ ون، کتھ منٛز؟ ژےٚ کٔرِتھ تِم سٲری کامہِ، ییٚمہِ سۭتۍ ژےٚ بے برکتی گٔے۔ نم اگر ژےٚ زیادٕ کالس تھٲے، بے برکتی گژھِ۔ یِم انسانس موج جدا چھِ کرٕنۍ، اگر یِم وقت گُزرنہٕ زیادٕ پتہٕ تھٲیِتھ، بے برکتی گژھِ۔ تۄہہِ چھا توجہ مےٚ کُن؟ اگر وَڑِ آسہِ کوٗر گرس منٛز زیادٕ، بے برکتی گژھِ۔ اگر باتھ روٗمس منٛز پیشاب کوٚرُتھ، بے برکتی گژھِ۔ تۄہہِ آیا کتھ سمجھ کِنہٕ نہ؟ میون مُراد چھُ باتھ روٗمس منٛز دٔپِتھ ییٚتٮ۪تھ ژٕ وضوٗ آسکھ کران۔ بہٕ چھُس نہٕ فلیش پوینٹٕچ کتھ کران، بہٕ چھُس کران ژےٚ تمہِ جایہِ ہٕنٛز کتھ، ییٚتنَس ژٕ وضوٗ کرکھ، تمہِ سۭتۍ گژھن ژےٚ شیطٲنی اثرات ظٲہِر۔ تۄہہِ آیا کتھ سمجھ کِنہٕ نہ؟ اوے آو بیان کرنہٕ۔ ییٚلہِ شامس دروازٕ بنٛد کرکھ، یہِ ٲسۍ زِ کران اعوذ باللہ من الشیطان الرجیم کٔرِتھ بنٛد۔ یہِ صُبحٲے دروازٕ مُژراوان۔ دروازٕ ٲسۍ نہٕ مُژراوان بسم اللہ، نہ بڑِ وَن بسم اللہ۔ اس سے ہوگا کیا؟ اس سے آپ کے گھر میں جو بے برکتی کے اثرات ہیں وہ زائل ہو سکتے ہیں۔ گۄناہس چھُ یہِ سزا، علمس تہِ گژھِ بے برکتی، رزقس تہِ گژھِ بے برکتی۔ پتہٕ آو بیان کرنہٕ والعمر، کیٛاہ؟ عمرِ تہِ گژھِ بے برکتی۔ از چھوا 100 وُہٕرۍ بُزرگ مران زیادٕ کِنہٕ 30 وُہٕرۍ جوان؟ شاباش، 30 وُہٕرۍ جوان چھا زیادٕ مران کِنہٕ 100 وُہٕرۍ بُزرگ چھِ زیادٕ مران؟ بٔڑۍ، بٔڑۍ، بٔڑۍ وَن۔ یَوٕ ٲسۍ أسۍ ژرار سایڈس أکِس جایہِ پروگرامس، تِلسر۔ زٕ ژور رٮ۪تھ برونٛہہ اوسُس بہٕ تَتہِ کانفرنسہِ منٛز، میٖلاد کانفرنسہِ منٛز۔ پتہٕ اوس تِمو یَوٕ تھوٚومُت مغربُک پروگرام۔ تَمہِ دۄہ ٲسۍ تِم کانفرنسہِ منٛز تِم لٔڑکہٕ۔ زٕ کِنہٕ ترٛےٚ لٔڑکہٕ ووٚن تِمو، یِمن دۄن رٮ۪تن، ترٛٮ۪ن رٮ۪تن منٛز چھِ تَتہِ گاڑِ ایکسیڈنٹن منٛز گُزریمٕتۍ۔ ترٛےٚ رٮ۪تھ برونٛہہ ٲسۍ سانہِ میٖلاد کانفرنسہِ منٛز۔ یہِ چھُ حال۔ ہا میانہِ بایو، میانہِ جوانو، عمرِ منٛز تہِ گژھِ بے برکتی، وجہ آسہِ گۄناہ۔ جان مرگی گژھان، ہارٹ اٹیک چھُ از جوانس منٛز زیادٕ گژھان، کیازِ؟ گۄنہُک ہیوٗ وجہ۔ تُلُن پان تہٕ لگووُن دٔریاوس منٛز، کھوٚت کمر واری کٔدلس پٮ۪ٹھ، کٔرٕن خۄدکٔشی تہٕ وجہ چھُ گۄناہ۔ کالہٕ ژاو کمرس منٛز، کورِ سۭتۍ اوس کتھ کران، کلامس منٛز گٔے پھیر فرق، اَمے ساتہٕ چھُ پھاسہِ کوٗٹِس پنُن پان کھالان۔ ہا میانہِ بایو، یہِ خۄدکٔشی ہُنٛد رُجحان بڑیو۔ صُبحٲے درٛاو کارس، ہورٕ چھُس گاڑِ ایکسیڈنٹ گژھان تہٕ جانہٕ مرگی گٔے۔ فرماوان، گۄناہس چھُ دُنیاہس منٛز یہِ سزا، أمِس چھُ اتھ عمرِ منٛز تہِ بے برکتی وۄنۍ گژھان۔ کتھ منٛز؟ آ، کتھ منٛز؟ عمرِ منٛز تہِ گٔیَس وۄنۍ بے برکتی۔ پتہٕ آو بیٛاکھ چیٖزا بیان کرنہٕ، تأخیر عمرہ وعدم قضاء حاجاتہ۔ أمِس چھِ پرٛٮ۪تھ کُنہِ کامہِ منٛز مُشکِلات یِوان۔ آ، أمِس چھِ پرٛٮ۪تھ کُنہِ کامہِ منٛز، پرنس منٛز تہِ مُشکِلات، مٔزوٗرۍ دۄہ آسٮ۪س تہِ یِیَس مُشکِل، مُلٲزِم آسہِ تہِ یِیَس، بڑِ وَن، یِیَس، دُکاندار آسہِ تہِ یِیَس مُشکِل۔ کیٛازِ چھُس وَنُن سزا؟ تأخیر عمرہ وعدم قضاء حاجاتہ۔ کٲم کٔرۍ کٔرۍ آسہِ أمِس کٲم آسان کرنَے۔ پوٚز چھا کِنہٕ اَپوٚز؟ ہے، توجہ چھا مےٚ کُن؟ کٲم کٔرۍ کٔرۍ آسہِ آسان کرنَے۔ اَمیُک وجہ کیٛاہ چھُ؟ گۄناہ۔ کیٛاہ چھُ؟ کتھ کر بڑِ، کیٛاہ چھُ؟ یوٗتاہ انسانس پُرسکوٗن دِل چھُ آسان، فکر چھُ آسان، خیال چھُ آسان، ادراک چھُ آسان، کتھ منٛز؟ ییٚلہِ نہٕ أمۍ گۄناہ آسہِ کوٚرمُت، تتھ منٛز چھِ أمِس اتھ وتھ میلان۔ أسۍ چھِنہ ونان، مےٚ نہ چھِنہٕ اتھ وتھٕے میلان۔ کیٛاہ ونان؟ مےٚ چھَنہٕ یہِ اتھ وتھ میلٕنۍ۔ کیٛاہ گوٚو؟ یہِ گوٚو گۄنہٕچ اتھ وتھ چھَنہٕ أمِس میلان کینٛہہ۔ سُہ چھُ أمِس اتھ وتھٕے دِوان، ہوکُن گژھِ ہا کِنہٕ؟ کتھ کٔرِو بڑِ، ہوکُن گژھِ ہا کِنہٕ؟ یہِ چھُ أمِس گۄناہن ہُنٛد سزا۔ یہ گناہ کا سزا ہے۔ بیٛاکھ آوُس بیان کرنہٕ، وہن قلبہ وبدنہ۔ دِلس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ بڑِ بڑِ ون، کتھ پٮ۪ٹھ؟ بدنس پٮ۪ٹھ چھُ أمِس پرٛٮ۪تھ ساتہٕ اکہِ قٕسمُک اکھ کمزوری تہٕ خوف آسان طٲری۔ کیٛاہ آسان؟ بڑِ ون، کیٛاہ آسان؟ أمۍ کٔر غلطی، خوف چھُس۔ وۄنۍ گٔژھ نہٕ ہُمِس پتہ لگٕنۍ، وۄنۍ گوٚژھ نہٕ یِتھ پٲٹھۍ گژھُن۔ ژوٗر کٔرٕن، وۄنۍ گٔژھِم نہٕ رٹٕنۍ۔ کتھ چھےٚ یِوان سمجھ؟ شراب چیوٚوُن، وۄنۍ گٔژھِم نہٕ رٹٕنۍ۔ گوٚو، أمِس چھُ ہر وقتہٕ یہِ بدنس پٮ۪ٹھ، قلبس پٮ۪ٹھ کیٛاہ آسان طٲری؟ خوف۔ ؤنِو، کیٛاہ آسان طٲری؟ بیٛاکھ بیان کرنہٕ، سقوطہ من عینہ۔ یہِ انسان چھُ خۄداے سٕنٛدٮ۪ن نظرن منٛز گِران۔ کٔمۍ سٕنٛدٮ۪ن نظرن؟ یہِ گۄناہ کرن وول انسان چھُ خۄداے سٕنٛدٮ۪ن نظرن منٛز وۄنۍ گِران۔ یُس خۄدایس کانٛہہ کٲنٛسہِ ونان، ہا گِریاو أمۍ سٕنٛدِ میانٮ۪ن نظرن منٛز۔ کتہِ چانٮ۪ن نظرن منٛز گِرُن، کتہِ قۄدرت چٮ۪ن نظرن منٛز گِرُن۔ اللہ تبارک و تعالیٰ فرماوان، اللہ تبارک و تعالیٰ متعلق چھُ یِوان بیان کرنہٕ، ییٚمۍ انسانن وۄنۍ گۄناہ کوٚر، یہِ گِریاو خۄداے سٕنٛدٮ۪ن نظرن منٛز۔ فرماوان، التعود علی المعاصی، اکھ گۄناہ چھُ أمِس بیٚکہِ گۄنہُک دروازٕ مُژراوان۔ اکھ گۄناہ چھُ أمِس بیٚکہِ گۄنہُک دروازٕ۔ بیٛاکھ آوُس بیان کرنہٕ، إن المعصية تورث الذلة۔ گۄناہن ہٕنٛدِ وجہ کِنۍ چھےٚ انسانس ذلت میلان۔ تۄہہِ گۄبیو موضوع شاید۔ یِم یہِ موضوع آسہِ گوٚبُے، مگر یہِ لگہِ بکار۔ تس یہِ إن المعصية تورث الذلة۔ انسانس چھُ یِمو گۄناہن ہٕنٛدِ وجہ سۭتۍ ذلت میلان۔ کیٛاہ میلان؟ بڑِ بڑِ ون، کیٛاہ میلان؟ المعيشة ضنك في الدنيا۔ گۄناہ کرنہٕ سۭتۍ چھُ اللہ تعالیٰ أمِس دُنیاہسٕے منٛز روزی تنگ کران۔ تنزيل النعمة وترحيل النعمة۔ اللہ تعالیٰ چھُ أمِس پننہِ نعمژٕ وارٕ وارٕ واپس نِوان۔ کیٛاہ نِوان؟ ہاں، کیٛاہ نِوان؟ واپس۔ ذهاب الحياء۔ گۄناہ سۭتۍ چھُ انسانس حیا تہِ مۄکلان۔ کیٛاہ چھُس مۄکلان؟ گۄناہ سۭتۍ چھُ انسانس حیا تہِ مۄکلان۔ إذا فاتك الحياء فافعل ما شئت۔ ییٚلہِ ژےٚ وۄنۍ حیٲیی مۄکلے، پتہٕ یہِ خۄش گٔژھِتھ تہِ، مٲلِس تہِ چےٚ تہٕ سگریٹ، مٲلِس تہِ تھاو تہٕ کنن منٛز اِیر فون، مٲلِس تہِ نیرِ یہِ کوٗر شانن پٮ۪ٹھ ڈُپٹہٕ تھٲیِتھ، مٲلِس تہِ نیرِ یہِ کوٗر سکِن ٹایٹ لٲگِتھ۔ فافعل ما شئت۔ ییٚلہِ حیا مۄکلیو، وۄنۍ تھاو بہٕ کِتاب بنٛد، تاکہِ أسۍ یژھو کنکلیوڈ کرُن یہِ موضوع۔ جب حیا نکل گیا، پتہٕ چھُ فرماوان میون نبی، وۄنۍ یہِ خۄش گٔژھِتھ تہِ کر۔ وۄنۍ ژٕ مٲلِس ماجہِ لتھ کڑ، ہٮ۪ککھ کٔڑِتھ۔ مٲلِس ماجہِ تھپیر تراو، ہٮ۪ککھ کٔڑِتھ۔ زِٹھِس تہِ چرسہٕ سگریٹ زال تہٕ زٲلِتھ ہٮ۪ککھ۔ تۄہہِ آیا کتھ سمجھ؟ کیٛازِ حیا مۄکلیو؟ حیا چھُ اکھ انسانس اکھ باؤنڈنگ فورس اکھ، انسانس اکھ سۄ نعمت اکھ، یۄس انسانس کُنہِ تہِ گۄناہس منٛز ملوث گژھنہٕ نِش چھےٚ پتھ رٹان۔ کیٛاہ چھِس رٹان؟ بڑِ بڑِ ون، کیٛاہ چھِس رٹان؟ یۄس انسانس چھےٚ وۄنۍ پتھ رٹان۔ یِم کٔرۍ مےٚ 2، 5، 10 نۄقصانات بیان، یِم انسانس گۄناہ کرنٕکۍ نۄقصانات دُنیاہس منٛز چھِ میلان۔ قبرِ ہٕنٛدۍ گٔے پتہ الگ، روزِ محشرٕکۍ گۄناہ نۄقصانات گٔے بدل۔ لیکن میانہِ نوپور کہِ مشہوٗر مسلمان، ییٚمہِ پروگرامُک مقصد کیٛاہ چھُ؟ رب فرماوان، ظهر الفساد في البر والبحر بما كسبت أيدي الناس۔ یہِ فساد یُس ظٲہِر گوٚو، یِم تۄہہِ گۄناہُک سہلاب چھُ، قحط سٲلی چھُ نظرِ گژھان، ایکسیڈنٹ تہٕ وارٕ وٲرۍدات چھُ نظرِ گژھان۔ رب چھُ فرماوان، یہِ چھُ تۄہہِ پننٮ۪ن گۄناہن ہُنٛد سزا۔ شاباش، کیٛاہ چھُ گۄناہن ہُنٛد؟ کتھ کر بڑِ، گۄناہن ہُنٛد۔ پروردگارا، وۄنۍ کیٛاہ کرٕ بہٕ أسۍ بچنہٕ خٲطرٕ؟ دوٚپُن، امہِ خٲطرٕ ونے بہٕ وتھ۔ کُس کُس بوزِ؟ پوٚز ؤنۍزیو، تُہۍ چھِو خانہ خۄدایس منٛز بِہِتھ، تُہۍ ما گۄبیو؟ گۄبیو ما؟ اللہ تعالیٰ دِنو رُت اجر۔ اللہ اکبر۔ اللہ تعالیٰ دِیِن رُت اجر اَسہِ۔ اللہ اکبر کبیرا۔ رب فرماوان، تمام مشکلاتن ہُنٛد وجہ چھُ گۄناہ۔ کیٛاہ چھُ؟ بڑِ ون، کیٛاہ چھُ؟ مولائے کائنات فرماوان، دپان، اگر ژےٚ کُنہِ ساتہٕ کانٛہہ سختی یی، وۄنۍ کِتھ پٲٹھۍ ہٮ۪کَس ژٕ ڈِفرنس کٔرِتھ، یہِ چھا قہر کِنہٕ یہِ چھِ آزمٲیش؟ اکھ گوٚو قہر۔ جوان ؤنِو بڑِ، اکھ گوٚو، بیٛاکھ کیٛاہ گٔے؟ وٕچھ سا، پاور تہِ آو۔ تیا، اللہ تعالیٰ کٔرِن سٲنۍ دِل تہِ روشن۔ کرِ نا ییٚمہِ جماعتٕکۍ دِل روشن؟ ییٚمہِ جماعتٕکۍ دِل روشن۔ ہے، تۄہہِ چھا توجہ مےٚ کُن؟ ہے، یہِ کِتھ پٲٹھۍ ترِ فِکرِ آزمٲیش چھا کِنہٕ؟ آزمٲیش چھا کِنہٕ قہر؟ ؤنِو، آزمٲیش چھا کِنہٕ؟ مولائے کائناتن فرمو، دوٚپُن، اگر اَمہِ سختی پتہٕ ژٕ خۄدایس نزدیٖک گوٚکھ، زٲنۍ زِ یہِ ٲس آزمٲیش۔ کیٛاہ ٲس؟ وۄنۍ اگر ژٕ خۄدایس نِش دوٗرِ آکھ، زٲنۍ زِ تیٚلہِ اوسُے قہر۔ کیٛاہ اوس؟ اگر ژٕ اَمہِ سختی پتن خۄدایس نِش دوٗرِ آکھ، چٲنۍ رغبت نمازِ کُن بڑے نہٕ، چٲنۍ رغبت خۄدایس کُن بڑے نہٕ، فرموو، تیٚلہِ سمجھِ زِ یہِ اوسُے قہر۔ یہِ کیٛاہ اوسُے؟ وۄنۍ وٕچھو أسۍ پانے۔ اَسہِ وٕچھ 2005ُک بِنیُل۔ کوتاہ اوس؟ 6 پوینٹ سمتھنگ میگنیچیوڈ۔ اَسہِ وٕچھ 2014ُک سہلاب۔ اَسہِ وٕچھ 2019ُک کووِڈ، ییٚتہِ نہٕ خاندار اوس خاندارِ نزدیٖک ہٮ۪کان گٔژھِتھ، بوے اوس ہٮ۪کان بٲیِس نزدیٖک گٔژھِتھ۔ اَسہِ وٕچھ ایکسیڈنٹ تہٕ وارٕ تہٕ وٲرِدات۔ أسۍ گٔیاوا خۄدایس نزدیٖک کِنہٕ دوٗر؟ وۄنۍ کیٛاہ اوسمُت یہِ؟ کیٛاہ اوسمُت؟ بڑِ بڑیون کیٛاہ اوس؟ وۄنۍ چھُ اسہِ علاج وٕچھُن، یہِ کرٕ بہٕ 5 منٹن منٛز بیان، امہِ پتہٕ پرو أسۍ درود سلام۔ أسۍ کِتھ پٲٹھۍ بچو امہِ قحط سٲلی نِش، دۄکھو دادیو نِش، تکلیفو نِش، پریشٲنیو نِش، ایکسیڈنٹو نِش، وارٕ وٲرۍداتو نِش، یُس اسہِ ہر طرفہٕ وٕنکیٚنس مشکلات چھِ؟ اتھ چھُ قرآن کران بیان۔ سٲری پرو بڑِ اعوذ باللہ۔ بسم اللہ۔ بڑِ بڑِ پر بسم اللہ۔ إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم۔ پروردگار فرماوان، دوٚپُن، بہٕ چھُس نہٕ کُنہِ قومٕچ حالت توٚتامَتھ بدلاوان، یوٚتام نہٕ سُہ قوم پنٕنۍ حالت پانہٕ بدلاوِ۔ اللہ نے آج تک اس قوم کی حالت نہ بدلی، نہ ہو جس کو احساس خود اپنی حالت بدلنے کا۔ وۄنۍ اگر ژٕ یژھان چھُکھ میٲنۍ حالت گٔژھ بدلٕنۍ، امہِ خٲطرٕ ونان پروردگار، ژےٚ چھے پنٕنۍ حالت پانہٕ، ژےٚ چھے پنٕنۍ راتھ بدلاوٕنۍ، ژےٚ چھے پنٕنۍ دۄہ بدلاوٕنۍ، ژےٚ چھے پنٕنۍ خلوت بدلاوٕنۍ، ژےٚ چھے پنٕنۍ جلوت بدلاوٕنۍ، ژےٚ چھے پنُن وۄتھُن بدلاوُن، ژےٚ چھے پنُن بِہُن بدلاوُن۔ اگر ژےٚ پنُن پان بدلووُتھ، ژےٚ بدلٲیی یہِ حال ذاتِ ذوالجلال حضرتِ۔ وۄنۍ کرو از ارادٕ، أسۍ تہِ گٔے نا دۄکھن منٛز مبتلا، أسۍ تہِ گٔے نا دادٮ۪ن منٛز مبتلا، أسۍ تہِ گٔے غمن تہٕ پریشٲنین منٛز مبتلا۔ سُہ کُس گرٕ یُس نہٕ تکلیفن منٛز ہٮ۪نہٕ آو؟ پروردگارا، نجاتٕچ وتھ کیٛاہ؟ دوٚپُن، إن الله لا يغير ما بقوم۔ خۄدا نہ بدلٲیی نہٕ ژےٚ۔ شاباش، خۄدا نہ، بڑِ ون، خۄدا نہ۔ توٚتامَتھ یوٚتام ژٕ پنٕنۍ پان پانہٕ۔ ییٚمِس جوانس چھُ بدلاوُن، ییٚمِس بُزرگس چھُ بدلاوُن، یعنی اسہِ چھُ پرٛٮ۪تھ کٲنٛسہِ فردس، شاباش، اسہِ چھُ پرٛٮ۪تھ کٲنٛسہِ فردس پنُن پان بدلاوُن، تبدیلی انٕنۍ۔ اگر أسۍ بے نمٲز چھِ، أسۍ کیٛاہ بنو؟ بڑِ ون، أسۍ کیٛاہ بنو؟ اگر مٲلِس ماجہِ نافرمان چھِ، أسۍ بنو فرما بردار۔ اگر بے حیا بنے تہٕ با حیا بنو۔ اگر مسجد غٲر آباد گٔے، یہِ مسجد بناوُن آباد۔ پننٮ۪ن گرن منٛز مُژراوو صبح شامن قرآن۔ ژٕ ہا چھُکھ میانہِ بایان نمازِ ورٲے صبحٲے گۄڈٕ آسان اللہ اکبر فون مُژراوان۔ کاش ژٕ قرآن مجید مُژراوکھ، اورادِ فتح آسکھ صبحٲے ورد تھاوان، کبریت احمر تہٕ اورادِ قادری آسکھ وردِ زبان تھاوان۔ چانہِ زندگی ہُنٛد حالٕے آسہِ ہے بدل، چانہِ زندگی ہُنٛد بہارٕے آسہِ ہے بدل۔ پروگرام مناونُک مقصد چھُ یی، ییٚمہِ مجلس ہُنٛد مقصد چھُ یی، أسۍ کرو پننٮ۪ن زندگین منٛز تبدیلی، أسۍ یِمو نزدیٖک در دربارِ خدا، در دربارِ جناب محمد۔ کُس کُس کرِ ارادٕ از؟ نہ بڑِ ون انشاءاللہ۔ أسۍ یِتھ پٲٹھۍ یتھ اعتقادس پٮ۪ٹھ چھُ تۄہہِ نوپورکٮ۪ن چھُ میانہِ طرفہٕ مُبارک، یتھ اعتقادس پٮ۪ٹھ تُہۍ گامزن چھِو، اولیاء کاملین ہٕنٛدِس مِشنس پٮ۪ٹھ، اگر خبر کیٛاہ طوفان تہِ یِن، اتھ مِشنس سۭتۍ کٔرۍزیو نہٕ کمپرومائز کِہیٖنۍ۔ نہ کٔرِو انشاءاللہ۔ أسۍ چھِ درود خوان، أسۍ ٲسۍ درود خوان، دٔپِو أسۍ روزو تہِ۔ نہ بڑِ بڑِ ون انشاءاللہ۔ أسۍ چھِ تہِ اوراد خوان، ٲسۍ تہِ۔ تُہۍ نے ونٲنی بڑِ ون انشاءاللہ۔ کہِ آز چھُ واریاہ سٲزشی یِم چیٖز کڑنس پٮ۪ٹھ۔ تُہۍ روٗزِو أتھۍ مِشنس پٮ۪ٹھ، یتھ مِشنس پٮ۪ٹھ تۄہہِ تمامن چھُ مُبارک۔ تۄہہِ دیُتوٕ نہٕ کٲنٛسہِ بد عقیدس دٲخل گژھنہٕ کینٛہہ اور امہِ پتن اتھ پٮ۪ٹھ ڈاکہٕ تراونہٕ کینٛہہ۔ أسۍ چھِ تہِ سلطان سٕنٛدِ ہیرِ کھسن وٲلۍ، درگاہ 2 کلومیٹر دوٗر چپٕنۍ کڑن وٲلۍ اور مویہِ پاکس گُلۍ زٕ گٔنڈِتھ سلام کرن وٲلۍ۔ تِیا؟ بڑِ ون تِیا؟ دٔپِو، أسۍ چھِ تہِ، أسۍ ٲسۍ تہِ، أسۍ روزو تہِ انشاءاللہ۔ بڑِ ون انشاءاللہ۔ یتھ جامعہس منٛز، ییٚتہِ محل مسجد منٛز ٲس تہِ صبح شامن درودِ حضورٕچ ندا آسان، روزِ تہِ تا قیامِ قیامت انشاءاللہ۔ بڑِ ون انشاءاللہ۔ اتھ عقیدس چھُ مُبارک، مگر سۭتۍ سۭتۍ چھُ ارادٕ ییٚمہِ چیٖزُک کرُن، ییٚمہِ چیٖزُک کرُن کہِ أسۍ بدلاوو پنٕنۍ افعال، سانٮ۪ن زندگین منٛز گژھِ نبی سُنٛد عشق نظرِ گژھُن۔ بڑِ ون، سانٮ۪ن زندگین منٛز گژھِ عشقِ رسول ننن۔ کیٛاہ گژھُن؟ کوئی ہمیں دیکھے تو کہے کہ نبی کا دیوانہ ہے۔ مٲدیتُک دیوانہٕ نہٕ کینٛہہ، چرسی گوٚژھ نہٕ وَنُن کانٛہہ۔ شرٲبۍ گوٚژھ نہٕ، بڑِ وَن، شرٲبۍ گوٚژھ نہٕ وَنُن، شرٲبۍ گوٚژھ نہٕ وَنُن کانٛہہ۔ اگر کانٛہہ اَسہِ وٕچھِ، سُہ گوٚژھ وَنُن، نہ، نبی سُنٛد عاشق چھُ، دیوانِ رسول چھُ، درود خوان چھُ، نعت خوان چھُ۔ شرٲبیُک لفظ گوٚژھ نہٕ وَنُن، بے حیُک لفظ گوٚژھ نہٕ وَنُن، بد کردارُک لفظ گوٚژھ نہٕ وَنُن۔ میانیو بایو، یہِ جوٲنی چھِ امانت، یہِ چھِ نبہٕ نار، پتہ چھَنہٕ کر گژھِ یہِ ژونٛگ ژھٮ۪تھ۔ اتھ جوٲنی کرو قدر، یہِ جوٲنی دِمو رتہٕ چھیٚپۍ رسول رحمتس۔ اتھ منٛز کرو زیادٕ عبادت، خدا ژھانٛڈوُن، نبی لولاک صلی اللہ علیہ وسلم ژھانٛڈوُن۔ اللہ تعالیٰ کرِ سانٮ۪ن یِرٕ گٲمٕژن ناون تہِ۔